أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. خداوند متعال چھُ قرآن کریمس منٛز مختلف لوٗکن ہٕنٛز ذِکر کران، چاہے تِم ہدایت یافتہٕ آسن، چاہے تِم گمراہ آسن، چاہے تِم جنتی آسن، چاہے تِم جہنمی آسن، چاہے تِم صاحب علم آسن، چاہے تِم جاہلن منٛز آسن۔ چونکہ یہِ اکھ چیٖز چھُ اَسہِ نِش واضح کہِ ییٚمہِ دیٖنٕچ أسۍ پیروی کران چھِ، تَمہِ دیٖنہٕ کہِ مُطابق چھُ یہِ واضح کہِ أسۍ چھِ سٲری مخلوٗقِ خداوندِ متعال۔ تَتھ منٛز چھُنہٕ اَسہِ شک کٕہٕنۍ کہِ خۄدایَن چھِ أسۍ یَتھ دُنیاہَس منٛز وسیٖلو ذٔریعہٕ سوٗزمٕتۍ۔ تہٕ خۄدا چھُ سُہ، ییٚمِس سانہِ پرٛٮ۪تھ کُنہِ چیٖزُک علم چھُ، حتیٰ کہِ أسۍ کَتھ وَتہِ پٮ۪ٹھ پَکو، أسۍ کوٚت گژھو، أسۍ کِتھۍ بَنو، تَمیُک علم تہِ چھُ خۄداوندِ مُتعالَس۔ دوٚیِم چھُ یہِ کہِ یَتھ دُنیاہَس منٛز ییٚلہِ أسۍ آے، حالانکہ یِتھ کٔنۍ خۄداے چھُ ذِکِر کَران خلقتِ اِنسانٕچ، پَتہٕ چھُ فرماوان کہِ اِنسان ہسا بَنوو مےٚ تہٕ پَتہٕ ہیٚچھنوو مےٚ یہِ۔ مےٚ ہیٚچھنٲے أمِس، یعنی اِنسانَس، آدمَس، تمام تِم حقیٖقت یِم أمِس ضروٗرت آسہٕ۔ بعضی مُفسریٖن چھِ وَنان، یہِ ہسا چھُ سارنٕے اِنسانَن۔ اما اَکھ حقیٖقت چھِ کہِ أسۍ چھِ یور یِوان ژھٔری چھٔنی، بے زٲنۍ۔ پَتہٕ چھِ اَسہِ منٛز خۄدایَن اَکھ استعداد ترٛٲومٕژ، اَکھ قوت اَکھ ترٛٲومٕژ، ییٚمہِ کہِ وجہ سۭتۍ أسۍ ہیٚچھان چھِ مُختٔلِف ذٔریعو سۭتۍ۔ تہٕ بہتریٖن ذٔریعہٕ یُس ہیٚچھنُک چھُ، پانَس مُتعلِق ٲسۍتَن یا کایناتَس مُتعلِق ٲسۍتَن، سُہ چھُ تعلیٖماتِ خۄداوندِ مُتعال، اَمہِ دٔلیٖلہِ کہِ تٔمی چھِ أسۍ خلق کٔرمٕتۍ۔ ییٚمۍ خلق کٔرۍ، تٔمِس آسہِ سٲنۍ بہتری پٲٹھۍ پتہ کہِ یِمن کیٛاہ چھُ جان، یِہنٛدِ خٲطرٕ کیٛاہ چھُ بد، یِہنٛدِ خٲطرٕ کیٛاہ چھُ مُفیٖد۔ تہٕ تٔمِس پٮ۪ٹھ چھِ ہدایت اَسہِ کَرٕنۍ وٲجِب۔ یعنی خۄدا ہیٚکہِ نہٕ اَسہِ ہدایت وغٲر ترٛٲیِتھ کینٛہہ، تٔمِس چھُ وٲجِب اَسہِ پٮ۪ٹھ ہدایت کَرٕنۍ۔ لہذا یُس یہِ 124,000 پیغمبرن ہُنٛد سلسلہٕ علیہم السلامن ہُنٛد، پتہٕ یِم کِتابہٕ، یۄس وٕنکیٚس اَسہِ نِش قرآن کِتاب چھِ، یہِ سوٗزُن أمِس اِنسانس ہدایت کرنہٕ خٲطرٕ۔ تہٕ اَتھ منٛز مُختٔلِف طریٖقو، مُختٔلِف ذٔریعو، مُختٔلِف قولو، چاہے سُہ کُنِچ داستان آسہِ، چاہے کہاوت آسہِ، چاہے مِثال آسہِ، چاہے کانٛہہ پیغام آسہِ، مقصد تھووُن أمِس اِنسانَس گٔژھ ہدایت گژھٕنۍ۔ کُنہِ قومٕچ داستان تہِ ؤنِکھ، کٲنٛسہِ پیغمبر سٕنٛز داستان تہِ ؤنِکھ، معجزاتن ہٕنٛز داستان تہِ ؤنِکھ، پیغمبرن پٮ۪ٹھ یِم ظُلم گٔے تِہنٛز داستان تہِ ؤنِکھ۔ کانٛہہ چیٖز ووٚنُکھ اجمالاً، کانٛہہ چیٖز ووٚنُکھ تفصیٖلاً۔ مگر ییٚلہِ اِنسان اَتھ قرآنِ کریٖمس سَنان چھُ، تفکر کران چھُ، غور کران چھُ، تٔمِس چھُ اَتھ منٛز درس میلان، واریاہ قٕسمٕکۍ درس چھِ میلان۔ چوٗنٛکہِ خۄدایَس چھُ پَنُن اَکھ طریٖقہٕ بیان کرنَس، خۄدایَس چھِ پَنٕنۍ اَکھ زبان بیان کرنَس، تہٕ خۄدایَس چھِ پننہِ تِم توصیٖفات یِم تِم أکِس اِنسانَس مُتعلِق کران چھُ۔ مُمکِن چھُ شاید یِم علوٗم اَسہِ برونٛٹھ کَنہِ وٕنکیٚس چھِ، یِم علم أسۍ پَران چھِ، تِم کرن اَکہِ طریٖقہٕ اِنسان سٕنٛز وٮ۪ژھنَے، یِتھ کٔنۍ ہسا اِنسان، یِتھ کٔنۍ مثلاً جمادات گٔے یہِ، نباتات گٔے یہِ، مگر خۄداوندِ مُتعال چھُ پننہِ طریٖقہٕ تِمن کران۔ عٲلِم کُس گوٚو، جٲہِل کُس گوٚو؟ چوٗنٛکہِ قرآنٕے چھُ وَنان کہِ عٲلِم تہٕ جٲہِل، أمِس منٛز ہسا چھِ فرق، یِم چھِنہٕ یہِ ہِہی کینٛہہ۔ اکھ تٲریٖخی وَنو أسۍ اَتھ داستانہ چھُ بوزناوان اَسہِ خۄداوندِ مُتعال سورہ اعرافَس منٛز۔ فرماوان چھُ کہِ، اعوذ باللہ من الشیطان اللعین الرجیم، واتل علیہم نبأ الذی آتیناہ آیاتنا فانسلخ منہا فاتبعہ الشیطان فکان من الغاوین۔ یا رسول، یِم ژےٚ برونٛٹھ کنہِ چھی، یِمن ون، یِمن پٮ۪ٹھ پر۔ کیٛاہ سُہ اکھ داستانہ اکھ، سُہ اکھ ماضی اکھ تٔمۍ سُنٛد، ییٚمِس اَسہِ پننہِ آیات دِژ، ییٚمِس اَسہِ پننہِ علامات دِژ، تہٕ ٲخرس تٔمۍ کیٛاہ کوٚر؟ سُہ درٛاو سانہِ اَمہِ دٲیرٕ منٛزٕ نٮ۪بر۔ تٔمۍ کٔر نہٕ اطاعت کینٛہہ، تٔمۍ کٔر نہٕ اتباع کینٛہہ۔ سُہ درٛاو اَمہِ دٲیرٕ منٛز نٮ۪بر تہٕ شیطانن روٚٹ سُہ پانس سۭتۍ۔ سُہ گوٚو گُمراہن منٛز۔ پتہٕ چھُ یِہوٚے داستان پکناوان برونٛٹھ کُن، "ولو شئنا لرفعناه بها ولكنه أخلد إلى الأرض واتبع هواه فمثله كمثل الكلب إن تحمل عليه يلهث أو تتركه يلهث ذلك مثل القوم الذين كذبوا بآياتنا۔" اگر أسۍ یژھو، یُس تٔمِس اَسہِ مقام دیُتمُت اوس، یِم تٔمِس اَسہِ آیات دِژمَژ آسہٕ، أسۍ کَرہو تٔمۍ سُنٛد مقام بُلند، یعنی تٔمِس دِمہو نہٕ أسۍ ذلیل گژھنہٕ کِہیٖنۍ، اگر أسۍ یژھو۔ اما چوٗنٛکہِ سُنت سٲنۍ چھِ، أسۍ چھِنہٕ کٲنٛسہِ اجبار کران کینٛہہ، نہ چھِ أسۍ کٲنٛسہِ ہدایتس کُن جبر کران، نہ چھِ أسۍ کٲنٛسہِ گُمرٲہی کُن جبر کران۔ اگر کانٛہہ یژھان آسہِ ہدایتس کُن گژھِ، خوب، أسۍ کرو تٔمِس مدد۔ اگر سُہ یژھان آسہِ ذلیل تہٕ گُمراہ گژھُن، أسۍ رُکاوون نہٕ کِہیٖنۍ۔ چوٗنٛکہِ اجبار، جبر چھُ سانہِ سُنتس خلاف، لذا اَسہِ ترٛوو سُہ پننِس حالس پٮ۪ٹھ۔ مگر وارٕ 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 گوٚو سُہ پست۔ تٔمۍ کٔر پننٮ۪ن ہوایہِ نفسن پیروی تہٕ سُہ بنیو اکھ سُہ ہوٗن، یتھ أسۍ ونو ہلکٲرۍ ہوٗن۔ تٔمِس تُہۍ حملہٕ کٔرتو، سُہ چھُ توتہِ سۄ زٮ۪و آسان نٮ۪بر کٔڑِتھ، تٔمِس تُہۍ حملہٕ مہٕ کٔرتو، سُہ چھُ آسان توتہِ تِتھَے کٔنۍ۔ اَسہِ ترٛوو سُہ پننِس حالس پٮ۪ٹھ۔ خوب، تٔمۍ کٔرۍ تِمے کار، زن اوس سُہ تشنہٕ بنیومُت امہِ دُنیہُک۔ یہِ چھِ مثال تتھ قومس خٲطرٕ، تتھ جماعتس خٲطرٕ، یِم سانٮ۪ن آیاتن جھُٹلاوان چھِ، یِمن انکار کران چھِ۔ یِم داستان چھِ تِہنٛدِ خٲطرٕ اسہِ بازگو کرن، شاید تِم بیدار گژھن۔ یہِ چھُ خۄداے ونان پننِس محبوٗبس، پننِس حبیٖبس، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ فاقصص القصص لعلهم يتفكرون۔ اگر تِمو یہِ اتھ پٮ۪ٹھ غور کوٚر، یعنی یہِ قرآن روٚٹُکھ، یہِ داستان پٔرٕکھ، پتہٕ اگر اتھ منٛز تِمو تفکر کوٚر، تِہنٛدِ خٲطرٕ چھُ اتھ منٛز درس۔ نتہٕ اگر ثوابو خٲطرٕ پوٚرُکھ، یہِ کرِ نہٕ تِہنٛدِس حالس کٕہٕنۍ تہِ، یعنی یتھ أسۍ ونو، کانٛہہ فٲیدہ واتنایکھ نہٕ کِہیٖنۍ۔ پتہٕ چھِ مفسرین اتھ پٮ۪ٹھ بحث کران کہِ بالآخرے یہِ کیٛاہ دلیٖل چھِ، یہِ کٔمۍ سٕنٛز داستان چھِ اَسہِ یِوان وننہٕ۔ پتہٕ چھِ دپان، خوب، یِتھ کٔنۍ قرآن تہِ چھُ ونان، کُس تام نفرا چھُ اوسمُت، کُس تام نفرا چھُ اوسمُت، ییٚمِس پٮ۪ٹھ خۄداوندِ مُتعالن ییٖژاہ رحمت نٲزِل کٔرمٕژ چھِ، ییٚمِس خۄدایَن یوٗتاہ مقام دیُتمُت چھُ کہِ تٔمِس چھُ اکھ علم آمُت دِنہٕ، آیات آمُت دِنہٕ، نِشٲنی آمٕژ دِنہٕ۔ تٔمۍ سُنٛد مقام چھُ واریاہ خۄدایَن بُلند کوٚرمُت۔ اگر نہٕ بُلند آسہِ ہن کوٚرمُت، تٔمۍ سٕنٛز پستی کرِ ہا نہٕ پتہٕ ذِکِر کینٛہہ۔ یوٗت بُلند مقام ٲسِتھ، یِم آیات خۄدایَن تٔمِس دِژٕ، یُس علم خۄدایَن تٔمِس دیُت، پتہٕ تٔمۍ کیٛاہ کوٚر؟ تٔمۍ ترٛوو یہِ اَکہِ طرفہٕ تہٕ شیطان سٕنٛدِس جماعتس منٛز گوٚو شٲمِل۔ خۄدایَن دیُت تٔمِس علم۔ خوب، حالا یہِ داستان چھِ معروف ونان مفسرین، یہِ ہسا اوس حضرت موسیٰ علیہ السلام سٕنٛدِس زمانس منٛز اکھ عٲلمہ اکھ، ییٚمِس واریاہ علم اوس۔ حتیٰ تٔمِس مُتعلق چھُ یِوان وننہٕ، أمِس اوس خۄدایَن کوٚرمُت اسمِ اعظم عطا۔ أمۍ سُنٛد دُعا اوس مستجاب گژھان۔ یہِ اوس مدد کران حقس۔ حق کُس اوس؟ حضرت موسیٰ علیہ السلام۔ یہِ اوس تٔمۍ سٕنٛدِس اتھ جماعتس منٛز فرعونس خلاف حقس اوس مدد کران۔ تہٕ خۄدایَن ٲس أمِس اکھ نعمت دِژمٕژ علمٕچ، ییٚمۍ سُنٛد دُعا اوس مستجاب گژھان۔ حتیٰ کہِ اسمِ اعظمس منٛز چھِ یِم تہِ رٮ۪وایتن منٛز، یُس اکھا اسمِ اعظم اتھس کٮ۪تھ ییٚمِس آسہِ خۄدایَن عطا کوٚرمُت، سُہ ہیٚکہِ یتھ کائناتس منٛز کُنہِ تہِ جایہِ تصرف کٔرِتھ۔ خۄدایَن اوس أمِس سُہ تہِ عطا کوٚرمُت۔ مقام اوسُس واریاہ بُلند۔ اما یہِ بنے عبرتٕچ داستان تِمن خٲطرٕ یِم پتہٕ آیہِ۔ یعنی پیغمبر اکرم صلی اللہ علیہ وسلمس چھُ یِوان حُکم کرنہٕ کہِ پننِس جماعتس وَن کہِ اگر تۄہہِ کانٛہہ چیٖز دِنہٕ یِیو، اگر نہٕ تُہۍ تتھ قدر کٔرِو، تُہۍ بنیو سُے چیٖز بٲعث کہِ تُہۍ گٔژھِو پست۔ یہِ وَن یِمن، کیازِ اگر فکر کرن، یِم کرن نہٕ تِم کامہِ یہِ یِمو کرِمژٕ چھِ۔ مثلاً، تُہۍ چھِو یتھ پننِس علاقس منٛز، یتھ منٛز آسن واریاہ تِم افراد گُزریمٕتۍ، یِمو جان جان کامہِ آسن کرِمژٕ۔ ییٚلہِ تۄہہِ تِہنٛز داستان بوزناونہٕ یِیو، تُہنٛدۍ بُزرگ تۄہہِ وننو، تُہۍ چھِو تمہِ منٛز رٹان درس۔ درس گوٚو مثبت طریٖقس منٛز، یعنی یہِ یِمو کوٚر، أسۍ تہِ گٔژھۍ تی کرٕنۍ۔ کُنہِ ساتہٕ چھُ خۄدا رٔچھِن، خۄدا رٔچھِن کٲنٛسہِ آسان تیُتھ کارا کوٚرمُت، تَمہِ سۭتۍ چھُ آسان نۄقصان ووتمُت تٔمِس یا تٔمۍ سٕنٛدِ ذٔریعہٕ باقین۔ پتہٕ ییٚلہِ أسۍ بُزرگان چھِ وَنان، دَپان چھِ، یَتھ علاقس منٛز ٲسۍ اکھ جماعت یا اکھ نفرا، تہٕ تٔمۍ کوٚر یِتھ کٔنۍ، اَمہِ نِش چھِ أسۍ رَٹان عبرت۔ عبرت گوٚو منفی، یعنی اَسہِ پَزِ نہٕ یہِ کَرُن کِہیٖنۍ۔ یِتھ کٔنۍ أسۍ اکھ بحث چھِ کران عاشوراہس مُتعلق۔ عاشوراہس مُتعلق چھِ أسۍ وَنان، دَپان عاشوراہس منٛز ہسا چھُ اکھ پہلو درسن ہُنٛد، یعنی یہِ تَتہِ گوٚمُت چھُ، تی پَزِ اَسہِ تہِ کَرُن۔ بیٛاکھ ہسا چھُ عبرت، یہِ تِمو کوٚرمُت چھُ، تہِ گژھِ نہٕ أسۍ کَرٕنۍ کِہیٖنۍ۔ چھُنہ قرآن تہِ وَنان، "فاعتبروا یا اولی الابصار"۔ یِمن بصیرت آسن، تِم چھِ رَٹان اَمہِ نِش عبرت رَٹان۔ یعنی یِم داستان ییٚلہِ بوزن، یِم واقعات ییٚلہِ بوزن، تِم چھِ عبرت اَمہِ نِش رَٹان۔ تہٕ یِمن پَزِ عبرت رَٹٕنۍ۔ رسول اللہ صلی اللہ علیہ وسلمس چھُ حُکم یِوان کہِ یہِ وَن یِمن، یہِ وَن یِمن، کیٛازِ چوٗنٛکہِ قرآن چھُ، اَتھ منٛز چھُنہٕ اَسہِ شک کٕہٕنۍ، یہِ داستان آسہِ نہٕ، تَتھ منٛز تہِ چھُنہٕ اَسہِ شک کٕہٕنۍ کہِ اکھ زمانہ اوس، اکھ نفرا اوس، تٔمِس اوس اَسہِ واریاہ مقام عطا کوٚرمُت، علم اوسُس عطا کوٚرمُت، اسمِ اعظم اوسُس عطا کوٚرمُت، تھٔدِس مقامس پٮ۪ٹھ اوس، اما یہِ شیطان یُس چھُ، یہِ اوس تٔمِس نِش نا اُمید گوٚمُت، چھُ اوس تٔمِس مقام کہِ بہٕ اگر خبر کیٛاہ تہِ کرٕ، یہِ ہیٚکہِ نہٕ میٲنِس اَتھ فریبس منٛز یِتھ کِہیٖنۍ۔ مگر اَکہِ لٹہِ ہسا گوٚو یہِ کہِ یہِ گوٚو أمۍ سٕنٛدِس اَتھ فریبس منٛز گرفتار۔ أمِس نفرٕ سٕنٛز داستان وَن، ییٚمۍ اَسہِ علمٕکۍ، معرفتٕکۍ جامہٕ ییٚمِس لٲگمٕتۍ ٲسۍ، تہٕ أمۍ ترٛٲے تِم سورُے ژوٚٹُن تہٕ درٛاو گوٚو شیطان سۭتۍ۔ باوجوٗد کہِ علم اوسُس، باوجوٗد کہِ پتہ ٲسٕس جناب موسیٰ کُس گوٚو، باوجوٗد کہِ پتہ ٲسٕس خۄدایہِ موسیٰ کُس چھُ، مگر یہِ گوٚو فرعون سٕنٛدِس اَتھ جمٲژ منٛز۔ أمِس مُتعلِق چھُ یِوان وَننہٕ، یہِ ہسا اوس اکھ شخصیت اکھ، ناو اوسُس بلعم باعور۔ یِم چھِ زٕ ترٛےٚ شخصیت حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس داستانس منٛز، یِمن نِش درس تہِ چھِ تہٕ عبرت تہِ چھِ۔ اکھ اوس یہِ، یُس فرعونن، أکِس حُکمرانس گژھن یِم چیٖز آسٕنۍ۔ اکھ گژھِ آسُن تِم، یِم تٔمِس علمی لحاظہٕ مدد کرن، یِم تٔمِس نظریٲتی لحاظہٕ مدد کرن۔ تِم عٲلِم گژھنس أنٛدۍ أنٛدۍ آسٕنۍ، یِم تٔمۍ سٕنٛدِ کتھِ تِتھ کٔنۍ برونٛٹھ کُن واتناون کہِ یِم بوزن وٲلۍ آسن، تِم گژھن دپُن، یہِ چھُ عظیٖم اکہِ کامہِ ہُنٛد اکھ حصہٕ انجام دِوان۔ تِم ہٮ۪کن علماء ٲسِتھ۔ بیٛاکھ گژھِ آسُن یُس تٔمِس اقتصٲدی لحاظ مدد کرِ، یُس سُہ کٲم کران چھُ، تَتھ گژھِ تٔمِس اقتصٲدی اکھ پہلو آسُن۔ قارون چھُ اکھ اِنسان، ییٚمِس بے انتہا دولت ٲس خۄدایَن عطا کٔرمٕژ، بے انتہا۔ سۄ دولت لٔج فرعونس بکار، حضرت موسیٰ ختم کرنس منٛز۔ یہِ دولت اگر حقس لگہِ بکار، تیٚلہِ چھِ اتہِ بٔڑۍ بٔڑۍ انقلاب یِوان۔ اگر طاغوتس لگہِ بکار، تیٚلہِ چھِ واریاہ تِم یِم خراب گژھان چھِ۔ فَأَتْبَعَهُ الشَّيْطَانُ، أمۍ کیٛاہ سا کٔر؟ أمۍ کٔر شیطان سٕنٛز اطاعت کٔرٕن، أمۍ سٕنٛز وَتھ رٔٹٕن، یا شیطانن أمِس وسوسہٕ کوٚر، تٔمۍ روٚٹ یہِ پانس سُنٛد، تہٕ یہِ گوٚو خۄداے سٕنٛدِ اَمہِ منٛزٕ دوٗر۔ یہِ تھٲیزیو یاد، باوجوٗد کہِ خۄدایَن اوس أمِس عطا کوٚرمُت علم، باوجوٗد کہِ خۄدایَن اوس أمِس عطا کوٚرمُت علم۔ پتہٕ چھُ خۄداے وَنان، دَپان، أسۍ اگر یَژھو اَمہِ علمہٕ کہِ وجہ سۭتۍ، اَمہِ مقام یُس أمِس اَسہِ دیُتمُت اوس، یُس أمۍ خدمت جناب موسیٰ علیہ السلامس کٔر، نہ یِن کہِ جذباتی ٲسٕس، بلکہِ پتہ ٲسٕس حضرت موسیٰ علیہ السلام کُس چھُ، پتہ ٲسٕس جناب موسیٰ سُنٛد یُس ہدف چھُ، مقصد چھُ، سُہ کیٛاہ چھُ، پتہ ٲسٕس یَتھ وَتہِ پٮ۪ٹھ جناب موسیٰ علیہ السلام پکان چھُ، یہِ چھِ حقٕچ وَتھ، یہِ سٲرٕے ٲسٕس پتہ۔ اگر أسۍ یژھو، أسۍ دِمہو نہٕ أمِس شیطانس کُن گژھنہٕ، یِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ، أسۍ دِمہو نہٕ أمِس پست گژھنہٕ کینٛہہ۔ یہِ اوس واریاہ تھوٚد۔ اَمے علمہٕ کہِ وجہ، یُس أمِس علم اَسہِ عطا کوٚرمُت اوس، اَمے علمہٕ کہِ وجہ سۭتۍ کھالو أمِس مقام أسۍ تھوٚد۔ یہِ اوس سٲنِس اَتھس منٛز۔ أمِس ٲس اَسہِ تِم وسیٖلہٕ دِتمٕتۍ، أمِس نِش ٲسۍ تِم ابزار، ییٚمہِ سۭتۍ یہِ دۄہ کھۄتہٕ دۄہ مقام لبہِ ہا تھزرُک۔ مگر چوٗنٛکہِ سانہِ سُنتس خلاف چھُ، أسۍ چھِنہٕ جبر کران کٲنٛسہِ، أسۍ چھِنہٕ جبر کران کٲنٛسہِ۔ أسۍ چھِنہٕ کٲنٛسہِ دَپان، کَلَس پٮ۪ٹھ تھاووے مثلاً شمشیر تہٕ اگر نہٕ ژٕ یَپٲرۍ پَکھ، أسۍ ژَٹوے گردن۔ نہ، أسۍ چھِنہٕ تہِ کران۔ سٲنۍ چھِ آزٲدی۔ سون چھُ، یعنی سُنتِ خۄدا چھُ یہِ کہِ خۄدایَس، یِتھ کٔنۍ مےٚ عرض کوٚر، خۄدایَس چھُ وٲجِب اَسہِ ہدایت کَرٕنۍ۔ تٔمِس چھُنہٕ اَسہِ وٲجِب اَتھٕ رٔٹِتھ تہٕ پَتہٕ اَتھ ہدایت چہِ وَتہِ پٮ۪ٹھٕ أسۍ ہمیشہٕ تھاوٕنۍ۔ خۄداے چھُ وَنان، ہو، مےٚ کٔر تۄہہِ، مےٚ یہِ ضروٗرت ٲس، مےٚ کٔر تۄہہِ ہدایت، اما شاکرا و اما کفورا۔ وۄنۍ تُہۍ اَتھ وَتہِ پٮ۪ٹھ پٔکۍتو یا مت پٔکۍتو۔ معصوٗمَس عرض کران کہِ یابنَ رسول اللہ، فدا سپنو، اَسہِ ؤنۍتو یہِ آزٲدی اگر نہٕ آسہِ ہا، مفہوٗم اَمہِ حدیٖثُک، تیٚلہِ کیٛاہ آسہِ ہا؟ معصوٗم فرماوان، اگر نہٕ آزٲدی آسہِ ہا، تیٚلہِ نہ اوس جہنم، نہ اوس جنت۔ اگر جبر آسہِ ہا، نہ اوس جنتٕچ ضروٗرت تہٕ نہ اوس جہنمٕے۔ آزاد چھُ اِنسان، تَتھ آزٲدی کِتھ کٔنۍ تُلہِ یہِ فٲیدٕ؟ تَتھ علمَس کِتھ کٔنۍ کَرِ یہِ استعمال؟ تَتھ شعوٗرَس یُس اَمہِ علمہٕ سۭتۍ أمِس آو، یہِ کِتھ کٔنۍ کَرِ استعمال؟ تَمہِ حِساب چھُ تٔمِس پگاہ یا جہنم یا جنت۔ اگر أسۍ تھاوو، نسا یہِ اِنسان ہیٚکہِ نہٕ گۄنہٕے کٔرِتھ، ہو، أمِس دَپو أسۍ پگاہ، مثلاً، جہنمس چھُ، أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ جہنم کانٛہہ معنی تھاوان کِہیٖنۍ، چوٗنٛکہِ یِم تہِ جان کامہِ کرن، تِم گژھن جنتس۔ ییٚلہِ نہٕ أمِس بُرٕ کامہِ کرنُک طاقتٕے اوس، گوٚو أمِس خٲطرٕ چھُنہٕ جنت صحیح۔ اگر کٲنٛسہِ جان کامہِ کرنُک خۄدایَن طاقتٕے چھُنہٕ دیُتمُت، أمِس تھوٚوُن نہٕ اصلاً جان کامہِ کرنہٕ، یَتھ أسۍ وَنو أسۍ، حالانکہِ یہِ چھُنہٕ صحیح تعبیٖر کینٛہہ، أسۍ وَنو، ہے، تقدیٖرَس منٛز ہسا چھُ أمِس لیکھِتھ، یہِ بَنہِ یُتھُے، یہِ بَنیو یُتھُے، گوٚو پگاہ ہٮ۪کَن نہٕ أمِس جہنمَس سوٗزِتھ، کیٛازِ یہِ ہیٚکہِ پگاہ خۄدایَس برونٛٹھ کَنہِ ؤنِتھ، اگر ژےٚ مےٚ تھوٚومُت آسہِ ہا جان کامہِ کرنُک تہِ استعداد، بہٕ کرٕ ہا جان کامہِ تہِ۔ ژےٚ تھوٚوتھَس بہٕ گۄڈٕنٮ۪تھٕے جہنمی بَنٲیِتھ، ژٕ اگر مےٚ جہنمَس ترٛاوَکھ، یہِ چھُ عدالتَس چٲنِس خلاف۔ لہذا چھُ خۄداے وَنان، نہ، مےٚ چھُ تۄہہِ مُخیر تھٲومٕتۍ، مےٚ چھُ تۄہہِ اختیار دیُتمُت۔ میٲنۍ کٲم چھِ تۄہہِ وَتھ ہاوٕنۍ، پَتہٕ چھِ تَمہِ وَتہِ ہٕنٛز آگٲہی تۄہہِ دِنۍ پنٛنیو انبیاو ذٔریعہٕ، پنٛنیو کِتابو ذٔریعہٕ، تہٕ تۄہہِ، تُہٕنٛزے زبٲنہِ منٛز تارَن فِکرِ میٲنۍ نبی، تَمہِ پَتہٕ چھُو تۄہہِ پانَس، پٔکِوا اَمہِ وَتہِ یا نہ پٔکِوا۔ پیغمبر آے، وما ارسلنا، یا یَتھ سورہ یاسینس منٛز چھُ، وما علینا الا البلاغ المبین۔ سٲنۍ کٲم چھِ تۄہہِ اکھ تبلیغ کرُن، واضح ونُن، یُس خۄدایَن یِم آیات سوٗز، خۄدایَن یِم کلام سوٗز، یہِ وٮ۪ژھناوو تۄہہِ برونٛٹھ کنہِ، ییٖژاہ چھِ سٲنۍ کٲم۔ امہِ پتہٕ تُہۍ تتھ وتہِ پٮ۪ٹھ پٔکِوا یا نہ پٔکِوا۔ چوٗنٛکہِ خۄدایَن چھِ عقل سارنٕے دِژمٕژ، خۄدایَن چھُ فہم سارنٕے دیُتمُت، خۄدایَن چھِ یہِ استعداد سارنٕے دِژمٕژ کہِ یِم پرن، یِم سمجھن، یہِ استعداد چھُ سارنٕے۔ اتھ منٛز ہٮ۪کو نہٕ أسۍ خۄدایَس پگاہ دٔپِتھ کہِ نہ، مےٚ دِژٕتھ نہٕ، ہُمِس دِژٕتھ۔ نہ، یہِ استعداد چھُ سارنٕے۔ سُہ گژھِ جان مکتبس منٛز، سُہ ہیٚچھِ جان، سُہ گژھِ بُرٕ مکتبس منٛز، سُہ ہیٚچھِ خرٲبی۔ یہِ استعداد چھِ۔ وۄنۍ اگر أسۍ یژھو کہِ أسۍ ہسا کرو، تُلہون یہِ تھوٚد، مگر یہِ چھُ سانہِ سُنتس خلاف۔ أسۍ چھِ انسانس آزاد تھاوان تاکہِ سُہ کرِ انتخاب، حق کریا کِنہٕ بٲطل کرِ۔ اسہِ ہسا ترٛوو سُہ، سُہ نفر ترٛوو اسہِ۔ اسہِ دوٚپ، وٕچھو یہِ کیٛاہ کرِ۔ وُنہِ علم تہِ دیُتُس، ہدایتٕچ وتھ تہِ دِژٕس، فہم تہِ دیُتُس، شعوٗر تہِ، امہِ پتہٕ ترٛوو یَلہٕ۔ دوٚپ، وٕچھو یہِ کیٛاہ کرِ۔ مگر أمۍ کیٛاہ سا کوٚر؟ ولکنہ اخلد الی الارض۔ أمۍ ہسا کٔر اختیار پستی۔ ارض چھُ زٔمیٖن، ییٚتہِ نَس چھُ معنی پستی، زٔمیٖن یعنی پست۔ أمۍ ہسا کٔر، أمۍ رٔٹ وتھا پستی ہٕنٛز۔ أسۍ چھِنہ وَنان خالدین فیہا۔ چھُنہ؟ جنتس منٛز ٲسۍ تِم، یِم تتھ منٛز ہمیشہِ روزن۔ یعنی أمۍ کوٚر تیُتھ اکھ طرزِ حیات اختیار کہِ یہِ روزِ ہمیشہِ پستی منٛز۔ یُس مےٚ أمِس علم دیُتمُت اوس، یُس مےٚ أمِس فہم دیُتمُت اوس، أمۍ تھوٚو سورُے طاقچس پٮ۪ٹھ۔ أمۍ کٔر سۄ زندگی اختیار، زن نہٕ أمِس نہ علم اوس، نہ أمِس فہم اوس۔ ولکنہ اخلد الی الارض واتبع ہوا۔ أمِس اوس مےٚ ووٚنمُت، ییٖتِس کالس ژٕ پننِس ہوایہِ نفسانیَس، خواہشاتِ نفسانیَن اتباع کرکھ، پتہٕ پتہٕ پککھ، ژٕ گژھکھ ذلیل۔ یہِ تہِ چھُ مےٚ أمِس ووٚنمُت۔ ہو، مگر یہِ مےٚ أمِس ووٚن مہ کر، أمۍ لوٚگ تی کرُن۔ أمۍ کوٚر پننہِ جایہِ یہِ کہِ نہ، مےٚ چھُ روزُن ہمیشہِ پستی منٛز، مےٚ چھُ ہمیشہِ روزُن، سۄ زندگی چھِ مےٚ کرٕنۍ اختیار یتھ نہٕ کانٛہہ بوٚڑ ہدفا آسہِ کِہیٖنۍ۔ مثلاً أسۍ چھِنہ، تُہۍ چھِو سٲری ییٚتہِ الحمدللہ پٔرمٕتۍ لیکھمٕتۍ چھِو، پران تہِ چھِو۔ یہِ چھُ علم۔ خۄداے چھُ وَنان، مےٚ ہسا دیُت أمِس علم۔ آیات مُفسر چھِ معنی کڑان علم۔ خۄدایَن ہسا کوٚر أمِس عطا علم۔ تہٕ توقع کیٛاہ کٔر خۄدایَن؟ یہِ علم دِمہٕ بہٕ أمِس، شعوٗر یی أمِس، اَمہِ پتہٕ کَرِ یہِ سۄ زندگی اختیار یۄس أمِس آسمانن کھالہِ، یۄس أمِس واریاہ عظیٖم بنایہِ، یۄس أمِس واریاہ تھوٚد بنایہِ۔ مگر بجایہِ کہِ یہِ کھسہِ تھوٚد، أمۍ رٔٹ اکھ پستی۔ کیٛازِ؟ أمۍ ہسا کوٚر تٔمِس اتباع، تٔمۍ سٕنٛز اطاعت، یُس پانہٕ پست چھُ، یُس پانہٕ پست چھُ، یعنی شیطان۔ شیطان سُنٛد اکھ چھُ، أسۍ چھِ وَنان، یہِ آسیو تۄہہِ بوٗزمُت، یِمن علماہن تھٲیِن خۄدا سلامت، یِمن تہِ بوزان چھُ، تۄہہِ آسیو بوٗزمُت، اَسہِ چھُ اکھ نفس۔ ہو، ییٚلہِ نفس غلبہٕ کران چھُ، یہِ چھُ اِنسانس کوکُن نِوان؟ پستی کُن۔ ییٚلہِ اِنسان نفسُک غلام بنہِ، یہِ چھُ أمِس نِوان پستی کُن۔ خۄدا چھُ وَنان، ژٕ لڑ اَتھ نفسس سۭتۍ، یَتھ أسۍ وَنان چھِ جہادِ اکبر۔ ژٕ لڑ اَتھ نفسس سۭتۍ، ژٕ کر تِمن چیٖزن اطاعت، تِمن چیٖزن اتباع، یِم ژےٚ خۄدایَن ؤنۍمٕتۍ چھی۔ یہِ نفس پنُن کرُن مہار، یُتھ نہٕ اَتھ دِکھ ژٕ غلبہٕ حٲصِل کرنہٕ، کیازِ یَتھ نفسس چھِ، أمِس چھِ مقٲصد واریاہ پست۔ یا بیٚین الفاظن منٛز جسم تہٕ روح۔ جسمس تہٕ روحس چھِ لڑٲے انسان سٕنٛدِس وجوٗدس منٛز۔ جسم چھُ دپان، بٕے گژھٕ طاقتور، بٕے کرٕ حکوٗمت، روح چھُ ونان، بٕے کرٕ حکوٗمت۔ خۄداے چھُ ونان، اگر روح حکوٗمت کرِ جسمس پٮ۪ٹھ، اکھ گژھِ جسم تہِ ٹھیٖک، دوٚیِم، ییٚمہِ خٲطرٕ ژٕ یتھ دُنیاہس منٛز آمُت چھُکھ، ژےٚ میلنَے تِم سٲری چیٖز۔ اگر ژےٚ وۄنۍ جسمس دِژٕتھ حکوٗمت کرنہٕ، یہِ کرِ روحس ضعیٖف، ژٕ روزکھ ییٚتھۍ ژۄن دیوارٮ۪ن منٛز، امہِ نٮ۪بر نیرکھ نہٕ ژٕ۔ یعنی چٲنۍ مقصد، چٲنۍ ہدف، تِم گژھن تیٖتیٛاہ پست کہِ ژٕ اگر مکانس زٕ پوہر بناوکھ، ژٕ گژھکھ تٔتھۍ سۭتۍ خۄش، ظٲہِر کِنۍ کوٚر مےٚ بوٚڑ بارٕ کمال۔ اصلی کمال یِنَے نہٕ ژےٚ اَتھِ کِہیٖنۍ۔ یہِ خٲلی روح، یہِ خٲلی نفس یُس انسان سُنٛد چھُ، أمِس چھےٚ استعداد کہِ یہِ ہیٚچھِ۔ خۄدایَن سوٗزۍ 124,000 پیغمبر، بیٚیہِ سوٗزٕن کِتاب أمِس اِنسانَس ہیٚچھناونہٕ۔ ہیٚچھناوُن کیٛاہ چھُ؟ أمِس چھُ اکھ تیُتھ مقصد دیُن، تیُتھ مقصد دیُن کہِ یہِ ییٚلہِ پانَس وَنہِ، بہٕ چھُس اِنسان، سُہ اِنسان لقب گژھِ أمِس پٮ۪ٹھ صدق کرُن۔ پرٛٮ۪تھ کانٛہہ گژھِ وَنُن، یہِ چھُ اِنسان۔ اِنسان چھُ اکھ بوٚڑ اکھ چیٖز اکھ۔ خب، أمِس اِنسان سٕنٛز داستان ییٚلہِ خۄداے چھُ وَنان، دَپان چھُ، أمِس دِتۍ مےٚ یِم سٲری چیٖز، مگر أمۍ کوٚر اختیار پستی منٛز روزُن۔ لہذا نہ دیُت أمِس علمن فٲیدٕ، نہ دیُت أمِس ڈگری فٲیدٕ، نہ دیُت أمِس اسمِ اعظمن فٲیدٕ۔ چوٗنٛکہِ أمۍ ییٚلہِ اختیار کوٚر، کیٛازِ کوٚرُن اختیار؟ یَتھ وَتہِ پٮ۪ٹھ یہِ پَکان اوس، یہِ اوس مطیع خدا، یہِ بَنیو مطیع نفس۔ یعنی علمَس پنٛنِس کوٚر أمۍ اِنکار۔ یُس علم أمِس دیُت، أمِس ووٚنُکھ علمَس منٛز کہِ ژٕ مہٕ گژھ مطیع، مہٕ بَن نفسَس کینٛہہ۔ أمۍ کوٚر علمَس اِنکار۔ ییٚمہِ ساتہٕ أمۍ علمَس اِنکار کوٚر، یہِ کیٛاہ گوٚو؟ أخلد إلى الأرض۔ یہِ گوٚو پستی منٛز مُبتلا۔ ییٚمہِ ساتہٕ یہِ پستی منٛز مُبتلا گوٚو، ییٚمہِ سٕنٛز مثال، خۄدا چھُ وَنان پیغمبرَس، یِمَن وَن، اگر بہٕ وَنو تۄہہِ أمۍ سٕنٛز مثال کیٛاہ چھِ، خۄداے چھُنہ منٛزٕ دِوان جان مثال تہِ۔ خۄداے چھُ دِوان منٛزٕ بَڑٕ، مثلاً، یِتھنٕے ہِیَن ییٚلہِ سورہ جمعہ ییٚلہِ پَران چھِ، یِم سورہ جمعہ پَران ٲسِو، تَتھ منٛز چھُنہ عٲلمَن ہُنٛد اَکھ ذِکِر۔ جمعہ چھِو پَران؟ سورہ جمعہ چھِو پَران؟ تَلہٕ سا ؤنِو، کۄس آیہِ چھِ؟ ؤنِو۔ خۄداے چھُ سورہ جمعہس منٛز أکِس آیہِ منٛز تِمن عٲلمن ہُنٛد ذِکر کران، كمثل الحمار يحمل أسفارا۔ یِم چھِ مثلِ خر۔ خر کیٛاہ چھُ تُلان؟ بور۔ معموٗلاً چھِ أسۍ خر تُلناوان بور۔ خۄدا فرماوان، یِم چھِ تِتھی خر، یِم بور تُلان کمن ہُنٛد؟ یِمن کِتابن ہُنٛد، یِمن ڈگرین ہُنٛد۔ باقٕے فٲیدٕ وٲیدٕ چھُنہٕ یِہُنٛد واتان کٲنٛسہِ۔ یہِ چھُ اکھ، کیٛازِ عٲلمس چھُ خۄداے، اگر حدیث تُہۍ وٕچھِو از زبانِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، عٲلم چھُ اکھ عظیٖم تریٖن درجہٕ، ییٚمِس علم خۄدا عطا کرِ۔ مثلاً یِہوٚے نیٖتون ییٚمہِ سٕنٛز ذِکر یِمن آیہِ شریٖفن منٛز چھِ کہِ أمِس دیُت اَسہِ علم، خۄدایَن بنوو یہِ تہِ کہِ خۄدایَن کٔر پننِس کِتابہِ منٛز أمۍ سٕنٛز ذِکر۔ یہِ چھُنہٕ معموٗلی چیٖز۔ یہِ بنووُن عبرت آیندٕ قومن خٲطرٕ۔ کھولُن تہِ، پتہٕ وٕچھُن کیٛاہ دٔلیٖل۔ دوٚپنکھ، یِم اِنسان یِم چھِ، یِم لُکھ اتھ حالتس منٛز گژھن، یِم ہسا چھِ تِتھۍ آسان مثلِ ہوٗنۍ۔ تٔمِس چھِ آسان تشنگی سۭتۍ ہلکہٕ، أمِس آسان زبان نٮ۪بر۔ وۄنۍ تُہۍ أمِس خبر کیٛاہ تہِ کٔرۍتو، أمِس چھِ پرٛٮ۪تھ حالس منٛز زبان نٮ۪برٕے۔ یعنی یہِ چھُ تتھ حالتس منٛز مُبتلا گوٚمُت وۄنۍ، یہِ چھُ تیوٗت پست گوٚمُت، أمِس یوٗتاہ تُہۍ دُنیا دِیِو، یہِ روزِ ہمیشہِ تشنَے۔ أمِس یی نہٕ وۄنۍ یَڈ کِہیٖنۍ۔ معصوٗم چھُ فرماوان کہِ بہتریٖن بۄچھِ چھِ علمٕچ۔ بہتریٖن بۄچھِ کیٛاہ چھِ؟ علمٕچ۔ طٲلبِ علم گژھِ نہٕ زٕہٕنۍ سیر گژھُن۔ یِم چھِنہٕ سیر تہِ گژھان۔ یُس یہِ علم حٲصِل کرِ، یہِ چھُ اکھ اکھ علم اکھ کران، أمِس چھُ کھُلان اکھ اکھ باب، اکھ اکھ دروازٕ، یہِ چھُ پکان برونٛٹھ کُن۔ أمِس اگر خبر کوٗتاہ، ییٚلہِ یہِ دُنیٲوی لحاظہٕ کُنہِ بٔڑِس مقامس واتان چھُ، پتہٕ چھِ أمِس ونان، تُہۍ دِیِو نا پنُن تعارُف۔ یہِ چھُ بٔڑِس، مثلاً، أمۍ کوٚر PhD، أمۍ کٔرۍ پوسٹ ڈاک، یہِ بنیو ریسرچ سکالر، یہِ بنیو واریاہ تھوٚد۔ أمِس چھِ وَنان، ہے، ژٕ وَن، ژٕ کیٛاہ چھُکھ وۄنۍ؟ یہِ چھُ وَنان، مےٚ توٚر آز فِکرِ، بہٕ چھُس طٲلبِ علم۔ کیٛازِ یوٗت علم حٲصِل کٔرِتھ تہِ توٚر مےٚ فِکرِ، علم چھُ واریاہ، بہٕ ہٮ۪کہٕ نہٕ یہِ سورُے پٔرِتھ کینٛہہ۔ مےٚ یوٗتاہ پوٚرمُت چھُ، یہِ چھُ اکھ قطرٕ اکھ حقیٖقت۔ ییٚلہِ أسۍ یِم مُجتہدیٖن کرام وٕچھان چھِ، یِم تُہۍ درسِ خارج چھِ دِوان، مثلِ رہبر معظم انقلاب ہیوٗ، مثلِ مثلاً آیت اللہ جوادی آملی ہیوٗ، مثلِ آیت اللہ سید الخوئی ہیوٗ، یِم رضوان اللہ تعالیٰ، بٔڑۍ بٔڑۍ یِم امام خمینی ہیوٗ، یِہُنٛد اوس آسان تَتھ ممبرس پٮ۪ٹھ درسِ خارج دِنس، پانس ییٚلہِ یِم ونان ٲسۍ، تِم ٲسۍ دَپان، أسۍ چھِ طٲلبِ علم۔ حقیٖقتاً چھُ یی۔ یُس بٔٹھِس پٮ۪ٹھ باسہِ، تٔمِس چھُ باسان، بہٕ کرٕ یہِ۔ اِنسان چھُنا گۄڈٕنٮ۪تھ ییٚلہِ AB وے بی پوٚرُن، تٔمِس چھُ باسان، مےٚ روٚٹ، بہٕ بنیوس وۄنۍ سورُے۔ ییٚلہِ ٲٹھمہِ نٔیمہِ تٔمِس توٚگ تھوڑا بہت، سُہ چھُ دَپان، وۄنۍ کُس گوٚو، وۄنۍ چھُنہٕ کٕہٕنۍ مےٚ برونٛٹھ کَنہِ۔ میٹرک پاس تہِ ییٚلہِ کوٚرُن تہٕ کھوٚت سُہ آسمانَس۔ أتھۍ منٛز اگر سیٚزر گوس، گٔیَس ہے گریجویشن تہِ سیوٚد۔ تہٕ سُہ چھُ دَپان، بہٕ چھُس وۄنۍ on the top of the world۔ اَمہِ پَتہٕ ییٚلہِ سُہ وۄنۍ اَتھ سمندرَس منٛز وَسان، تدبر، تفکر ییٚلہِ سُہ کران چھُ، پَتہٕ چھُ سُہ اَمہِ کھۄتہٕ ڈگری کران۔ یِم ڈگری چھَنہٕ تَتِنَس مُجرا کِہیٖنۍ، مگر تٔمِس چھُ آسان سُہ کَلہٕ ووٚتھمُت بۄن کُنَس، کیٛاہ دٔلیٖل؟ دَپان چھُس، نہ، یہِ چھُ اَکھ سمندر اَکھ، اَتہِ یِمو نہٕ أسۍ اَتھِ۔ وۄنۍ کیٛاہ چھُ؟ مےٚ چیوٚو اَکھ قطرٕ۔ تیٚلہِ کیٛاہ چھُکھ ژٕ، ڈاکٹر، بوٚڑ بار کانٛہہ سکالر؟ وَنان، سٹوٗڈنٛٹ، طٲلبِ علم۔ کیٛازِ مےٚ آو پَنٕنۍ، یہِ مےٚ وُچھ، مےٚ آو اَتھِ، یہِ کوٗتاہ وسیع سمندر چھُ، اَتھ منٛز ہٮ۪کو نہٕ أسۍ ؤسِتھ کِہیٖنۍ۔ ہو، یہِ چھُ، حقیٖقت اَکھ۔ یہِ طٲلبِ علم چھُنہٕ، أمِس گژھِ تہِ نہٕ تشنگی مۄکلٕنۍ۔ ییٚمہِ دۄہ أمِس تشنگی مۄکلے، یہِ مۄکلیو تٔتی۔ یہِ دَپہِ، بہٕ پَرٕ نہٕ وۄنۍ، مےٚ پوٚر، بہٕ بَنیوس۔ یہِ اوس اَسہِ بٔڑۍ بٔڑۍ یِم علماء، اَسہِ تہِ اُستاد اَکھ، سُہ اوس وَنان، دَپان اوس، ییٚمہِ دۄہ کٲنٛسہِ ووٚن، بہٕ گوس فارغ التحصیل، یعنی مےٚ ہسا مۄکلو علم حٲصِل کٔرِتھ، زانُن گژھِ آغازِ جٲہِلیت گوٚو أمِس یِہوٚے۔ کیٛازِ یہِ تحصیٖل کر مۄکلایہِ؟ پرٛٮ۪تھ کانٛہہ صُبح ییٚلہِ ییٚمِس یِوان چھُ، اکھ نوٚو کلاس چھُ شروٗع گژھان۔ پرٛٮ۪تھ کانٛہہ چیٖز ییٚلہِ یہِ وٕچھان چھُ، نوٚو درس چھُ أمِس خٲطرٕ شروٗع گژھان۔ أمۍ سٕنٛز زندگی چھِ أچھ وٹنس تام تحصیٖلِ علم۔ اگر أمِس یہِ گُمان کُنہِ دۄہ گوٚو کہِ مےٚ ہسا مۄکلیو علم پٔرِتھ، زانُن گژھِ یہِ چھُ وُنہِ جٲہِلٕے۔ أمِس چھَنہٕ جہالت ژٔجمٕژ کینٛہہ۔ آ، یہِ ہٮ۪کو أسۍ ؤنِتھ کہِ کِتاب یِم اَسہِ پَرنہِ آسہٕ، ڈگری یِم اَسہِ پَرنہِ آسہٕ، ییٚتنَس سا یہِ مۄکلو مےٚ، یہِ اَکھ فیز، یہِ اَکھ مرحلہٕ ہسا مۄکلیو، نہ کہِ علم حٲصِل کَرُن مۄکلو۔ أسۍ اگر سۄے کِتاب، مثلاً کٲنٛسہِ آسہِ PhD کوٚرمُت، کٲنٛسہِ آسہِ ماسٹٲرٕس کوٚرمُت، سۄے کِتاب اگر یہِ پگاہ بیٚیہِ پَرِ یا سُے سبجکٹ اگر یہِ پگاہ بیٚیہِ پَرِ، تٔمِس مِلہِ نوٚو کینٛہہ تَتھ منٛز۔ یہِ مۄکلہِ نہٕ۔ یوٗت تٔمِس ذہن بُلند گژھِ، یوٗت تٔمِس شعوٗر ژوٚر یی، یوٗت تٔمِس فہم زیادٕ یی، تیوٗت سمجھِ سُہ تی، یہِ سُہ گۄڈٕنٮ۪تھ پران اوس، بہتر پٲٹھۍ۔ قرآنس تہِ چھِ یِہوٚے صفت۔ چوٗنٛکہِ وۄنۍ چھِ أسۍ پران یہِ، چاہے پوٚرمُت لیوٗکھمُت ٲسِن، چاہے اَن پَڑھ ٲسِن، یہِ چھِ کَتھ تَتھ منٛز۔ اَتھ منٛز چھِ أسۍ سٲری ہِوی۔ قرآن چھِ أسۍ پران سٲری ثوابو خٲطرٕ۔ گوٚو، اَتھ منٛز چھِنہٕ أسۍ ژھانٛڈان یہِ کینٛہہ۔ ییٚلہِ کہِ علماء وَنان چھِ، تِم چھِ دَپان، یُس قرآن پَرِ، اگر دۄہَس منٛز اَکٲے آیہِ، ترٛیٚیہِ لَٹہِ تہِ پَرِ، تٔمِس چھُ ترٛےٚ الگ الگ چیٖز دِوان۔ کیٛازِ؟ قرآن چھُ اَسہِ وَنان، دَپان چھُ، ییٚلہِ تُہۍ مےٚ پٔرِو، ژھوٚرُے پٔرۍزیو نہٕ کینٛہہ، فِکر کٔرۍزیو، تدبر، ٹھٔہرۍزیو۔ ٹھٔہرِتھ وٕچھزیو، مثلاً یہِ آیہِ، یہِ کُس چھُ؟ وَاتْلُ عَلَيْهِمْ نَبَأَ الَّذِي آتَيْنَاهُ۔ یِمن وَن اکھ داستانا یۄس ژےٚ مےٚ سوٗزٕے، یۄس ژےٚ پٮ۪ٹھ مےٚ نٲزِل کٔرٕے، کٔمِس تام نفرٕ سٕنٛز، تٔمِس دیُتُے اَسہِ کیٛاہ تام۔ بِلاخر مےٚ کیٛاہ اَتھ کَرُن؟ کَتھ تام مُلکَس منٛز، کَتھ تام قومَس منٛز اوس کُس تام، ییٚمِس خۄداے۔ دَپان، نہ، یہِ چھُ تِمن خٲطرٕ یِم فِکر کرن، یِم تفکر کرن، تِمن خٲطرٕ چھُ یہِ کہانی بڑٕ فٲیدٕ مند۔ آ، یِم سرسری گُزرن، تِمن خٲطرٕ چھُنہٕ مسلہٕ کِہیٖنۍ، تِمن خٲطرٕ چھُنہٕ کٕہٕنۍ چیٖز صحیح۔ خوب، یِمن ہسا چھِ، یِمن یوٗتاہ تُہۍ، ییٚلہِ یِم اَمہِ وَتہِ ڈلن، یِم اَمہِ وَتہِ ڈلن، پتہٕ دیٖتو تُہۍ یِمن خبر کوٗتاہ، اصلہِ ہدفہٕ نِش ییٚلہِ یِم ڈٔلۍ، پتہٕ دیٖتو یِمن تُہۍ خبر کوٗتاہ، یِہُنٛد زٮ۪و روزِ دۄہے نٮ۪بر، یِم آسن دۄہے تشنہٕ۔ وۄنۍ اگر أسۍ یہِ تطبیٖق کرو أزکِس پٮ۪ٹھ، علم چھِ أسۍ تہِ پران۔ علم چھُ بقول امام صادق علیہ الصلوۃ والسلام، علم چھُ سُہ نوٗر ییٚمِس خۄدا یژھِ تٔمِس کرِ عطا۔ گوٚو، یُس أسۍ یہِ کِتاب پران چھِ، یہِ لفظ یُس أسۍ ہیٚچھان چھِ، یِم سطرٕ یِم اَسہِ تگان پرنہٕ چھِ، یہِ چھُنہٕ علم کینٛہہ۔ یہِ چھُ وسیٖلہٕ تتھ علمس تام واتنس۔ اصل چھُ معنی، لفظ چھُنہٕ کینٛہہ۔ لفظ چھُ لیوٚکھ۔ خوب، یہِ لیوٚکھ، اتھ منٛز چھُ کیٛاہ؟ امام صادق فرمان، نہ، یہِ چھُ خۄداے سُنٛد منشا، ییٚمِس سُہ دِیہِ تٔمِس۔ سُہ گژھِ امہِ خٲطرٕ گۄڈٕ آمادٕ آسُن۔ سُہ، یِمے چیٖز چھِس کران وارٕ وارٕ، تاکہِ ظرف کرِ سُہ صاف، خۄدا ترٛایَس تتھ منٛز علمُک نوٗر۔ ییٚمہِ ساتہٕ أسۍ اسلٲمی آیڈیالوجی حساب علم وٕچھان چھِ، علم چھُ اکھ سُہ چیٖزا اکھ یُس حقیٖقی معناہس منٛز أکِس انسانس ضروٗرت چھِ۔ انسان ہیٚکہِ نہٕ تیٖتِس کالس انسٲنیتٕکۍ تِم منٲزِل طے کٔرِتھ، ییٖتِس کالس نہٕ تٔمِس علم آسہِ۔ اصلاً گۄڈٕنیتھ ہیٚکہِ نہٕ سُہ پانسٕے زٲنِتھ کیٛاہ چھُ۔ چھا؟ من عرف نفسہ فقد عرف۔ گۄڈٕنیُکُے علم چھُ تٔمِس پننہِ نفسُک۔ خوب، علم یعنی سُہ گژھِ زانُن میون نفس کیٛاہ چھُ۔ یہِ زانُن چھُنہ تٔمِس کُنہِ جایہِ۔ ییٚلہِ یہِ زانان چھُ، سُہ چھُ تٔمِس پرزناوان خۄدا کُس چھُ۔ یہِ علم چھُ خۄدایَن اکھ عظیٖم چیٖزا دیُتمُت، ییٚمہِ سۭتۍ أمِس اِنسانَس عقل کٲم کران چھےٚ، أمۍ سٕنٛز فِکر بڑان چھِ، یہِ چھُ بنان اشرف المخلوقات۔ تہٕ حدیثن منٛز چھُ اَسہِ بالکل آمُت واضح، طلب العلم فریضۃ علی کل مسلم۔ تۄہہِ چھُو یہِ فرض، یہِ چھُ تۄہہِ پَرُن۔ اگر نہٕ تُہۍ پٔرِو، تۄہہِ منٛز یی سُہ اکھ خٲمی یۄس نہٕ تُہۍ پوٗرٕ ہیٚکِو کٔرِتھ کِہیٖنۍ۔ بیٚیہِ کَرٕ عرض، ڈگری نہٕ کینٛہہ، یہِ سون پَرُن نہٕ کینٛہہ، علمِ حقیٖقی پَرُن چھُ یِہوٚے، مگر تِتھ کٔنۍ یہِ گژھِ اَسہِ کُنہِ جایہِ واتناوُن۔ وۄنۍ ییٚلہِ أسۍ نَیہِ پُیہِ چھِ أسۍ دَپان، تۄہہِ ہسا چھُو یہِ چیٖز پَرُن، پَتہٕ چھِ أسۍ یِمَن وَنان، مقصد کیٛاہ چھُو تۄہہِ؟ اگر اسہِ مقصد پست امیُک تھوو، یِتھ کٔنۍ أسۍ آز تھاوان چھِ، خۄدایَن دیُت أمِس شخصس علم امہِ خٲطرٕ کہِ أمۍ پرزنوو خۄداے، أمۍ لٔب خۄداے سٕنٛز حقانیت کیٛاہ چھِ، أمۍ لٔب حقیٖقت دُنیا کیٛاہ چھِ۔ خۄدایَن کوٚر أمِس سُہ چیٖز عطا کہِ یہِ اوس یَتھ دُنیاہَس تہِ تصرُف کران۔ أمِس نِش یُس تہِ یی ہا دُعا منٛگنہِ، تٔمۍ سُنٛد دُعا اوس مُستجاب۔ یعنی خۄدا کرِ تٔمۍ سُنٛد دُعا مُستجاب، ییٚمِس خۄداے سٕنٛدِ بارگاہہِ منٛز اکھ مقام آسہِ۔ ہنٛگہٕ تہٕ منٛگہٕ کرِ نہٕ کٲنٛسہِ ہُنٛد دُعا۔ پیغمبر سُنٛد دُعا چھُ مُستجاب۔ کیٛازِ؟ پیغمبرس چھُ اکھ مقام خۄداے سٕنٛدِس بارگاہہِ منٛز۔ اکھ عام انسان اگر مستجاب الدعوہ بنہِ، گوٚو یہِ چھُ واریاہ تھوٚد ووٚتھمُت، یہِ چھُ واریاہ نزدیٖک گوٚمُت خۄدایس کہِ خۄداے چھُ أمۍ سُنٛد دُعا قبوٗل کران۔ یہِ چھُ اکھ تقربٕچ اکھ نِشٲنی۔ یہِ شخص چھُ تیوٗتاہ عظیٖم بنیومُت کہِ یہِ چھُ دُعا کران، خۄداے چھُ قبوٗل کران۔ أمۍ چھِ تِم۔ امہِ پتہٕ کوٚر أمۍ کٲم، یکدم یۄس یہِ ذہن ٲس، یۄس یہِ فکر ٲس، یہِ بدلے۔ یہِ بدلے۔ أمۍ کٔر کٲم، أمۍ أنۍ پستریٖن چیٖز اتھ منٛز۔ بہٕ ہسا، مثلاً، یہِ چھُنہٕ اتھ منٛز، سُہ بہٕ نہٕ، مثلاً، مےٚ ہسا کوٚر خۄدایَن علم عطا۔ علم کوٚرُن عطا کہِ بہٕ کرٕ اسرار ییٚمہِ کایناتٕکۍ کشف، ییٚمہِ کایناتٕکۍ پردٕ تُلہٕ تھوٚد، اکھ پرزناون پانہٕ، بیٚیہِ ونہٕ لُکن یہِ کیٛاہ دٔلیٖل چھِ۔ أتھۍ منٛز گوٚو مےٚ گُمان، ہو، اگر بہٕ یِمن، مثلاً، یِم چیٖز ونہٕ، تہٕ بہٕ کیٛازِ کرٕ نہٕ یِمن اکھ چیٖزا، دَپکھ، ہے، اگر بہٕ تۄہہِ ییٚمہِ چیپٹرٕچ معرفت دِمو، بہٕ ہٮ۪مو تۄہہِ 50,000 رۄپیہِ۔ گوٚو، اکھ ہدف چھُ کہِ بہٕ اگر ژٕ یہِ چیپٹر پرناوتھ، ژٕ بناوتھ بہٕ حقیٖقی انسان، بہٕ کرے ژےٚ مدد سُہ چیٖز بننس منٛز، ییٚمہِ خٲطرٕ ژٕ خۄدایَن سوٗزمُت چھُکھ۔ اکھ وقت گوٚو کہِ مےٚ چھِ ضروٗرت، یِم زٕ ژور ضروٗرت چھِ، یِم نیرن مےٚ یِمو نِش، گژھن تِم پوٗرٕ۔ یہِ ووٚتھ آسمان پٮ۪ٹھ، کوٚت ووٚتھ؟ ووٚتھ یہِ بۄن۔ یعنی أمِس کوٚر پننہِ خٲہِشات تہٕ نفسٲنیو سُہ غلبہٕ کہِ یہِ تُلُکھ آسمان پٮ۪ٹھ، چھووُکھ بۄن۔ أمِس کٔرا کٲنٛسہِ زبردستی؟ أمِس تھووا کٲنٛسہِ؟ نہ، أمۍ کوٚر پانے اختیار کہِ بہٕ اوسُس اوٚتام آسمانن منٛز سیر کران، وۄنۍ بیٚہمہٕ بہٕ زٔمیٖن۔ خۄداے دوٚپ، "خوب، ژےٚ کوٚرُتھ نا اختیار، ترٛاو ژٕ یِہوٚے۔ اما اَمہِ پتہٕ یہِ ژےٚ گژھی، وۄنۍ اگر ژےٚ یہِ بہٕ ژےٚ سورُے تہِ دِمَے، یوٚت ژٕ ووٚتھُکھ، یا اگر بہٕ ژےٚ سورُے دِمَے، ژٕ گژھکھ نہٕ وۄنۍ سیر کِہیٖنۍ۔ پستی چھِ، ژٕ ووٚتھُکھ پست چیٖزس منٛز، ژےٚ یی نہٕ اطمینانٕے زانٛہہ۔" ألا بذكر الله۔ ہاں۔ خۄدا رٔچھنو۔ قرآن ترٛووٕ؟ تُہۍ چھِو نا پران؟ اَدٕ کیٛاہ چھِو کران؟ تُہۍ ہے چھِو پٔرمٕتۍ لیکھمٕتۍ ییٚتہِ۔ یہِ چھِ أسۍ کران ہُمن مُچان، یِمن نہٕ تَتہِ کانٛہہ پوٚرمُتُے لیوٚکھمُت آسان، 10 منٛز اکھ۔ ألا بذكر الله تطمئن القلوب۔ خۄداے سٕنٛدِ ذِکرِ بغٲر چھُنہٕ دِل آرام لبان۔ یہِ چھُ ضروٗری۔ دِل ہیٚکہِ نہٕ پُرسکوٗن بٔنِتھ کِہیٖنۍ۔ تُہۍ أمِس خبر کُس دوا تہِ دیٖتو، أمِس چھُ کَمہِ سۭتۍ گژھان؟ خۄداے سٕنٛدِ ذِکرِ سۭتۍ، خۄداے سٕنٛدِ یادٕ سۭتۍ۔ ییٚلہِ تٔمِس خۄدا تران فِکرِ چھُ، اَمہِ وغٲر یہِ کینٛہہ تہِ أمِس دِیِو، گژھِ نہٕ، أمِس مِٹہِ نہٕ تشنگی زٕہٕنۍ۔ یُس یہِ خۄداے سُنٛد نفر، ییٚمہِ خۄداے سٕنٛدِ وَتہِ منٛز خۄداے، تٔمِس دیٖتو تُہۍ زٕ پَلو، سُہ کَرِ زِندگی تٔتھۍ پٮ۪ٹھ۔ یُس پستی منٛز آسہِ، تٔمِس دیٖتو 2000 پَلو، سُہ مۄکلہِ تٔتھی۔ خۄداے دَپان، یِم چھِ تِم ہوٗنۍ، یِمن اگر تمام تہِ دِیِو، یِہٕنٛز زٮ۪و روزِ دۄہَے نٮ۪برٕے، یِم گژھن نہٕ سیراب زَن۔ کیٛازِ؟ یِم ؤتھۍ پستس منٛز۔ تہٕ یِم سُدرن تہِ نہٕ زٕہٕنۍ۔ باوجوٗد کہِ یِمن اوس سورُے کینٛہہ۔ یِم چیٖز یِمن ترقی دِہن، یِم چیٖز یِمن آسمانن کھالہن، تِم چیٖز ٲسۍ یِمن سٲری، مگر یِمو بدلٲے اہدافٕے تَمِکۍ، یِمو بدلٲو نظریہِ تَمِکۍ، نتیٖجتاً تِمے بنے یِمن وبالِ جان۔ گوٚو، یہِ چھُ ضروٗری۔ اکھ نفر ییٚمِس علم آسہِ، ییٚمِس فہم آسہِ، ییٚمِس شعوٗر آسہِ، تٔمِس آسہِ تِژھٕے زندگی، أکِس نافہمس، اَن پڑھس، بے شعوٗر نفرس آسہِ، واویلا چھُ ییٚمِس پٮ۪ٹھ، مرثی چھِ پرنہِ تٔمِس پٮ۪ٹھ یُس عٲلِم چھُ، ییٚمِس نہٕ چھُ، تٔمِس چھِ بِچارس ہِشی کتھا۔ خوب، یِمن ہسا، یِہٕنٛز مثال ہسا چھِ تِم، یِم چھِ تِتھ کٔنۍ گٔمٕتۍ یتھ مٲدی دُنیاہس منٛز۔ أسۍ چھِنہ آز پننٮ۪ن شُرٮ۪ن ونان، دپان چھِکھ، لۄکچار پٮ۪ٹھے دپان چھِکھ، ہے، ییٚلہِ تِمن ترٛاوان چھِ سکوٗل، پتہٕ چھِکھ دپان، وۄنۍ بٔنِو تُہۍ ڈاکٹر۔ ہو، پتہٕ اگر کُنہِ دۄہ أمۍ پرُژھ، مےٚ کیٛازِ چھُ ڈاکٹر بنُن؟ پتہٕ چھُ مول زٕ جواب دِوان، اکھ چھُ دِوان أمِس خٲطرٕ، بیٛاکھ چھُ تٔمِس آسان پننہِ خٲطرٕ۔ دَپان چھِ أمِس خٲطرٕ کہِ ژٕ کرکھ خدمت۔ ہو، یہِ چھُ آسان سیوٚد اَپُز۔ اَصٕل چھُ أمِس آسان یہِ کہِ مےٚ تہِ وَنان ییٚتہِ، ژےٚ چھُے نیٚچوٗ ڈاکٹر۔ صُبحن تَرِ رۄپیہِ لَچھ 1.5 لَچھ تَری تنخواہ، توتہِ ہاو أسۍ تہِ کَڑو واشا، اَسہِ تہِ بَنہِ مکان، أسۍ تہِ اَنو ہُہ چیٖز، أسۍ تہِ اَنو۔ حقیٖقت چھِ آلموسٹ آسان یِہوٚے۔ تہٕ ییٚلہِ یہِ مقصد أمِس پننہِ زندگی ہٕنٛدۍ بہتریٖن ؤری صرف کرنس دِتِکھ، یہِ کیٛاہ ژھانٛڈِ پگاہ؟ ییٚلہِ یہِ ڈاکٹر بنہِ، یہِ کیٛاہ کرِ؟ أمِس چھُ مول اتھ دوران لچھِ لٹہِ پاوان یاد کہِ چانہِ خٲطرٕ پیوم زٔمیٖن کنال زٕ ترٛےٚ تہِ کٕنٕنۍ، قرض تہِ پیوم کرُن، ایجوکیشن لون تہِ پیوم کڑُن۔ یہِ چھُ سونٛچان، اچھا، اکھ چھُ مےٚ یہِ والُن نکھٕ، گۄڈٕ چھُ مےٚ یہِ والُن نکھٕ، قرض دٲری چھِ، یہِ چھِ کرٕنۍ ختم۔ ییٚلہِ بہٕ یہِ نکھٕ والہٕ، بہٕ ووتُس is equal to zeros پٮ۪ٹھ، مےٚ چھُنہٕ کِہیٖنۍ اَمہِ پتہٕ۔ پونٛسہٕ لٔگۍ مےٚ، ٲسۍ مٲلۍ سٕنٛدۍ، تِم مۄکلے۔ وۄنۍ چھُ مےٚ یہِ نکھٕ والُن، گوٚو یہِ بہٕ زینہٕ تہِ تہِ، نہ، مےٚ چھُ تِتھ کٔنۍ زینُن کہِ بہٕ گژھٕ اَمہِ کھۄتہٕ تہِ زیادٕ کرُن۔ یہِ کَتہِ نَس چھُ تران فِکرِ؟ ییٚلہِ أمِس پیشنٹ یِوان چھُ، یہِ چھُ تٔمِس کسٹمر سٕنٛز نظر کران، تٔتۍ چھُ تران فِکرِ، یہِ مۄکلیو۔ یہِ چھُنہٕ وۄنۍ ہُہ نفر یُس خۄدایَن اکھ وسیٖلہٕ بنوو۔ چھا؟ میٲنِس جسمس لٔج بٮ۪مٲرۍ، یہِ گژھِ ٹھیٖک۔ بہٕ اگر خبر کۭتِس کالس یہِ جاے نمازِ پٮ۪ٹھ بیٚہمہٕ، تسبیٖح پرٕ، قرآن پرٕ، یہِ گژھِ ٹھیٖک؟ خۄدا وَنہِ نا مےٚ پتہٕ اگر بہٕ مَرٕ، بہٕ دَپہٕ خۄدایَس، ہے خۄداے، یوٗت کیٛاہ اوسُے ژےٚ میون ضد؟ مےٚ تھٲو نہٕ کانٛہہ صبح، کانٛہہ شامہ، وَگٕے تہِ ژٔٹِم، جاے نماز تہِ ژٔٹِم، مگر ژےٚ ژھُنتھَس بہٕ لاسٹَس ختمٕے کٔرِتھ۔ خۄدا وَنہِ نا مےٚ، ژےٚ ٲسٕے نا عقل، مےٚ سوٗزۍ نا تِم وسیٖلہٕ ییٚمہِ سۭتۍ ژٕ ٹھیٖک گژھکھ۔ اَے ڈاکٹر اوس، گٔے زِ ہا ڈاکٹرس، سُہ دِیہِ دوا، تَمہِ سۭتۍ گژھٕ ہا۔ ژٕ بیوٗٹھُکھ تسبیٖح پھِرنہِ، تسبیٖح پھِرنہٕ سۭتۍ کیٛاہ گژھی؟ یِم چھِنا میٛٲنی تِم، یِم مےٚ سوٗزۍ۔ یِم چھِنا میٛٲنی نُمایندٕ ژےٚ بچاونہٕ خٲطرٕ۔ ژےٚ چھُے نہٕ فہمٕے تیوٗتاہ کہِ ژٕ گژھکھ أمِس، ژٕ بیوٗٹھُکھ تسبیٖح پھِرنہِ، تسبیٖح پھِرنَس، ژےٚ اوسُے دوا تہِ کھیوٚن، تسبیٖح تہِ پھِرٕنۍ۔ تَمہِ ساتہٕ گژھِ ہا کینٛہہ۔ گوٚو، اَتھ تناظرس منٛز کیٛاہ چھِ یِم سٲنۍ وسیٖلہٕ در، یِم سانہِ بٮ۪مارِ ٹھیٖک کران چھِ؟ أسۍ کیٛاہ چھِ یِمن نِش، یِہنٛدِ نظر کیٛاہ چھِ؟ أسۍ چھِ یِمن نِش امانتِ خۄدا۔ ییٚلہِ بٮ۪مار ڈاکٹرس نِش گژھِ، سُہ چھُ بنان تٔمۍ سُنٛد امانت۔ ییٚلہِ شٲگِرد اُستادس نِش گژھِ، تٔمِس چھُنہٕ سُہ وٕچھُن أمِس چھا سیلبسس مےٚ 50,000 ہیٚنۍ کِنہٕ، یعنی آز چھِ کران تِتھَے کٔنۍ نظر۔ یعنی ییٚلہِ سٹوٗڈنٛٹ یی نا اَتھ منٛز ٹیوٗشن سینٹرس منٛز، اَتہِ چھِنا ٹھیکہٕ درو تھٲومٕژ ریٹ فِکس کٔرِتھ، وَن سا بایولوجی چھُ یوٗتاہ، فزکس چھُ یوٗتاہ، کیمسٹری چھُ یوٗتاہ، فلٲنۍ چیپٹرس چھُ یوٗتاہ، فلٲنۍ سبجیکٹس چھُ یوٗتاہ۔ أمِس چھِ یِوان أمۍ سٕنٛدِس کلس پٮ۪ٹھ نژان تِم پونٛسہٕ، 50,000، 60,000، 70,000۔ یہِ چھُ أمِس کران ایز اے کسٹمر نظر۔ ہو، دِل چھُ أمِس دَزان أمِس خٲطرٕ، أمِس زَن گوٚو نہٕ کانٛہہ چیپٹر سالو۔ یہِ بیٚہہِ أمِس خٲطرٕ دۄن ژۄن گٲنٛٹَن الگ پَتہٕ، أمِس بیٚہہِ نِیَس الگ کمرَس منٛز، پَرنایَس، دَپٮ۪س، ژےٚ چھی نہٕ سارنٕے تھی فِکرِ تَران، بہٕ دِمہٕ چانہِ خٲطرٕ 4 گٲنٛٹہٕ علاوٕ۔ کِنہٕ 4 گٲنٛٹہٕ دِیَس علاوٕ، تَتھ کَرٮ۪س چارٕج الگ۔ ضروٗری سُہ کَرِ تٔمِس چارٕج الگ، سُہ وَنہِ تٔمِس۔ یہِ تہِ چھُ، یہِ زٲنۍزیو نہٕ تُہۍ۔ وٕنکیٚس گٔژھِو تُہۍ یِمَن بَڑٮ۪ن بَڑٮ۪ن لیٖڈِنٛگ سکوٗلَن منٛز، لیٖڈِنٛگ ٹیوٗشَن سینٹرَن منٛز، تَتہِ اگر کانٛہہ بَچہٕ کمزور اوس، تِم چھِ وَنان تٔمۍ سٕنٛدِس مٲلِس، یہِ چھُ کمزور، أمِس چھِ ایٚکسٹرا کلاسز دِنۍ۔ یہِ چھا أمِس وَنان دَگہِ سۭتۍ؟ نہ، أمِس چھِ ایٚکسٹرا کلاسز دِنۍ، أمِس چھُ کَرُن یِتھ کٔنۍ، أمِس چھُ برٛین تھوڑا ڈیولپ گژھنَے، اَتھ کھَسَن ییٖتیٛاہ پونٛسہٕ۔ یہِ چھُ کسٹمر۔ ہُہ چھُ کٕنان پَنُن علم۔ یعنی پَستہٕ ووٚتھ، پَستہٕ ووٚتھ۔ مقصد کیٛاہ بَنوو أمۍ پنٛنِس علمُک؟ رۄپَے۔ خۄدا چھُ دَپان أمِس، وۄنۍ اگر بہٕ ژےٚ خبر کۭژاہ تہِ دِمَے، ژٕ چھُکھ نہٕ سیر گژھن وول۔ نہ یِن کہِ سیر گژھکھ، ژٕ گژھکھ وارٕ وارٕ وۄنۍ پٔستی منٛز مُبتلا۔ مےٚ چھُ پَنُن پَرنُک یاد، ییٚلہِ أسۍ 12th، 11th پٮ۪ٹھ پَران ٲسۍ، أسۍ ٲسۍ گرُپَس أکِس منٛز گژھان، شاید أسۍ ٲسۍ 20-30 لٔڑکہٕ، شاید زٕ ژور نفر ٲسۍ دِوان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ اُستادَس نا، تِم 200 کِنہٕ 400 رۄپیہِ ٲسۍ تٔمِس تِم دِوان۔ تِم سٲری ٲسۍ نہٕ دِوان کینٛہہ، آلموسٹ بہٕ وَنہٕ 30-40% ٲسۍ نہٕ دِوان، مگر اُستاد اوس نہٕ زٕہٕنۍ وَنان، ییٚمۍ کیٛازِ دیُت نہٕ فیٖس، زٕہٕنۍ۔ مےٚ چھُنہٕ وٕچھمُت تِمن ؤرین ٹیوٗشن ییٚمِس نِش أسۍ پَران، زٕہٕنۍ چھُنہٕ وٕچھمُت یہِ وَنہِ ہا کہِ اگر تُہۍ 20 لٔڑکہٕ پَران چھِو، اگر مےٚ نِش تۄہہِ 400 رۄپیہِ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ فیٖس چھُ، is equal to یوٗتاہ، تۄہہِ کیٛازِ دیُتوٕ مےٚ اَمہِ کھۄتہٕ کَم؟ زٕہٕنۍ۔ آ، یِم چھِ وٕچھمٕتۍ، تِم ٲسۍ یِمن سٹوٗڈنٛٹ نِوان الگٕے، ضوٚرَتھ ما چھُو کینٛہہ، کِتاب ما چھو ضوٚرَتھ، کینٛہہ ما چھُو ضوٚرَتھ، کہِ تِمن اوس باسان یِمن چھُ بِچارٮ۪ن کانٛہہ نَتہٕ کانٛہہ مسلہٕ۔ سُہ اوس، علم دی اِنسانَس روزی روٹی تہِ، یہِ چھُنہٕ کانٛہہ بٔڑ کَتھ، مگر مقصد چھَس نہٕ یہِ کِہیٖنۍ۔ اُستادَس ییٚلہِ شٲگِرد کسٹمر بَنہِ، ڈاکٹرَس ییٚلہِ پیشنٹ کسٹمر بَنہِ، پرٛٮ۪تھ کُنہِ طریٖقَس منٛز یی، یعنی یہِ ووٚتھ پَس۔ کَرُن کیٛاہ چھُ أمِس یہِ کٔرِتھ؟ رۄپیہِ زیننہِ۔ کۭژاہ؟ کۭژاہ رۄپیہِ؟ مثلاً تُہۍ وٕچھِو ییٚتہِ دُنہِکۍ ساروی کھۄتہٕ رِچسٹ پٔرسَنٕز وٕچھِو۔ پتہٕ کیٛاہ چھُ تِمن؟ یعنی تِم چھا مطمئن پننہِ زندگی؟ امام خمینیَس اوس نہٕ کِہیٖنۍ۔ ما اوسُس؟ نہ اوسُس مکان، نہ ٲسٕس پراپرٹی، ٲسٕس سۄ کٔرٕن وقف لُکن خٲطرٕ۔ تَمہِ پتہٕ نیٚچوٗ تہِ مورہَس، سختی تُجن۔ تٔمۍ وُچھ نہٕ یَتھ دُنیاہَس منٛز آرامہ، مگر سۄ زندگی یۄس تٔمۍ برونٛٹھ کُن گُزٲر، سۄ ٲس تٔمِس پانہٕ انتخاب کٔرمٕژ زندگی۔ سۄ ٲس تٔمۍ پانہٕ۔ ٲخرس لیوٚکھُن اکھ لفظ اکھ کہِ بہٕ ہسا درٛاس ییٚمہِ دُنیا منٛز با قلب مطمئن و آرام۔ یہِ چھَنہٕ معموٗلی کَتھ کینٛہہ۔ یعنی بہٕ وَنہٕ یِتھ کٔنۍ کہِ امام خمینی رضوان اللہ تعالیٰ علیہ، رضوان اللہ تعالیٰ علیہ، رضوان اللہ، تٔمِس باسیو، ییٚمہِ خٲطرٕ بہٕ خۄدایَن ییٚمہِ دُنیاہَس منٛز سوٗز، مےٚ کٔر سۄ کٲم۔ ییٖژاہ مےٚ تانۍ ٲس، مےٚ کٔر۔ مےٚ اگر خۄدا وَنہِ پگاہ، وَن سا، ژٕ کیٛاہ کَرنہِ گوٚیوکھ؟ ژےٚ کٔرتھا سۄ کٲم، یہِ ژےٚ سَمجھِتھ؟ بہٕ وَنہٕ، مےٚ کٔر۔ آیا اَسہِ منٛز خبر کُس رۄپیہِ وول تہِ ٲسۍ تن، مثلاً کانٛہہ نیٖتون تُہۍ تُہنٛدِس علاقس منٛز، یہِ ہیٚیہِ تُہنٛدِس سٲرسٕے علاقس مٔلۍ، پتہٕ ییٚلہِ یہِ مَرِ، یہِ ہیٚکہِ یہِ لفظ لیکھِتھ کِنہٕ بیٚیہِ آسٮ۪س بیٚیہِ کُنہِ کُن نظر؟ فلٲنۍ جایہِ چھِ زٕ مرلہٕ پیٚمٕتۍ وٕنہِ، یِم گٔے نہٕ میانہِ ناوٕ کینٛہہ۔ یِم وۄنۍ ییٖژ بَلاے رٔٹٕتھ، تِمن ہُم کیٛازِ گژھن؟ دَپان، نہ، یہِ روٗد دُنیا، کانٛہہ نتہٕ کانٛہہ بہانہٕ۔ چوٗنٛکہِ یہِ چھُ دُنیہٕچ، ییٚمہِ کایناتٕچ ذاتٕے چھِ یِژھٕے۔ تُہۍ یوٗتاہ یہِ سمیٹوُن، أنۍوُن، یہِ چھُ تۄہہِ تیٖژاہ لالٕچ دِوان۔ خۄداے دَپان، ییٚتہِ گژھکھ ذلیٖل تہٕ خارٕے، ژٕ گژھ یوکُن، ژٕ ہاوَے بہٕ اَصٕل کَتھ۔ ییٚتنَس ژٕ جناب زہرا سلام اللہ علیہا، تٔمِس پرٛژھُکھ، یا زہرا، ژےٚ کیٛاہ چھُے؟ دوٚپُن، کِہیٖنۍ نہٕ، اَکھ میٚژیوٗ مکان۔ مکان کیٛاہ اوس؟ کمرٕ۔ بوٚڑ مکان، سٲنۍ پٲٹھۍ ٲس نہٕ 2 BHK، 3 BHK flat ٲسۍ نہٕ کینٛہہ، مگر کمرٕ ہن اَکھ۔ دوٚپُکھ، اَتھ منٛز کیٛاہ چھُ؟ دوٚپنَکھ، اَتھ منٛز چھُنہٕ کِہیٖنۍ، اَتھ منٛز چھِ کٔژ تام یِم میٚژِ ہِنٛدۍ بانہٕ، بیٚیہِ چھُ اَکھ جانور سٕنٛز اَکھ بستہٕ، یۄس أسۍ راتَس ترٛاوان چھِ شۄنٛگنہٕ خٲطرٕ، دۄہلہِ چھِ ترٛاوان جانورَن اَتھ پٮ۪ٹھ کھٮ۪ن۔ دوٚپَس، تیٚلہِ کیٛاہ چھُ چٲنِس گَرَس منٛز؟ اَتھ چھُ سکوٗن، یُس نہٕ بنٛگلَن منٛز تہِ چھُے۔ ظٲہِرَن نہٕ کِہیٖنۍ، ظٲہِرَن نہٕ کِہیٖنۍ۔ یہِ قرآن چھُ اَسہِ اَکھ تفکُر دِوان کہِ حقیٖقی زندگی کیٛاہ گٔے، حقیٖقی علم کیٛاہ گوٚو، یہِ کوٚت گژھِ اَسہِ واتناوُن، یہِ کوٚت گژھِ اَسہِ واتناوُن۔ سُہ چھُنہٕ أسۍ سمجھان کینٛہہ۔ یانہِ موٗد کانٛہہ، تِتھ کٔنۍ چھُس تٔرن پٲٹھۍ گژھان اگادِ قرآن پرنس۔ أمِس کیٛاہ گژھِ؟ وۄنۍ أمِس واتن ثواب۔ اَدٕ کیٛاہ، أمِس آسن کوڑٕ والان بۄن۔ یی کیٛاہ وَنے ژےٚ دُنیاہَس منٛز پٔرۍ زِ، یہِ پوٚرُتھ نہٕ ژےٚ کینٛہہ۔ وۄنۍ مہ تارے فِکرِ آز قرآن کَتھ چھِ وَنان۔ یِمن قرآنن چھِ وۄتھان اَمے دۄہ گرد۔ بیٚیہِ کیٛاہ چھُ؟ اَمہِ بغٲر چھُنہٕ یہِ کُنے۔ بحث تہِ اگر گژھِ تَمہِ یِمنٕے دۄہن گژھِ۔ سُہ تہِ آسہِ سُے، ییٚمِس نہٕ کٲنٛسہِ پَتہٕے آسہِ، سُے کَرِ اَتھ پٮ۪ٹھ بحث۔ ییٚلہِ اَسہِ یِم چیٖز ترٛٲے نا، یہِ علم ییٚلہِ اَسہِ ترٛوو، یا علمُک حقیٖقی معنی ییٚلہِ اَسہِ ترٛوو، أسۍ گٔے ذلیٖل۔ علم اِنسانَس منٛز ییٚلہِ یِیہِ، یہِ گژھِ بیٚیِس تَرُن فِکرِ۔ شمع ییٚلہِ زول، اَتھ یی نہٕ گاشٕے، یہِ چھا مُمکِن؟ اَسہِ زول شمع یا یہِ زٲج یہِ لمپ، یہِ زول، اَتھ نہٕ گاشٕے یی، تُہۍ دٔپِو یہِ چھُ چلان۔ اَتھ منٛز چھےٚ استعداد، اَتھ منٛز چھِ تِم سٲری چیٖز کہِ یہِ ہیٚکہِ گاش دِتھ، مگر دِوٲنی چھُنہٕ۔ دِوٲنی چھُنہٕ۔ تمام چیٖز تھٲیِس برونٛٹھ کَنہِ، دِوٲنی چھُنہٕ۔ تی چھُ گوٚمُت اَسہِ۔ اَسہِ ییٖژاہ بَلاے پٔر، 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 پَتہٕ کیٛاہ گوٚو؟ کِہیٖنۍ۔ اَمہِ علاوٕ گوٚو نہٕ۔ تُہۍ اگر پنٛنِسٕے علاقَس نظر ترٛٲیِو، تُہۍ ہیٚکِو پانَے وٕچھِتھ۔ تُہۍ چھِو یَتھ علاقَس منٛز، یَتھ ایریا سٲنِس منٛز، اہلِ تشیع منٛز سُہ اَکھ علاقہٕ، یَتھ منٛز لِٹریسی ہٕنٛز پٔرسنٹیج ساروی کھۄتہٕ چھا کِنہٕ نہ، کِنہٕ غلط چھُس وَنان؟ اگر غلط چھُس وَنان، گۄڈٕنیتھٕے ؤنۍزیو، یُتھ نہٕ مےٚ کینٛہہ ژَلہِ پَتہٕ نیٖرِتھ تہٕ دٔپِو پَتہٕ، ہے، ژےٚ ہسا ووٚنُتھ غلط۔ چھَنا؟ یعنی اہلِ تشیعن منٛز، یَتھ ایریاہَس منٛز ساروی کھۄتہٕ پٔرسنٹیج، بیٚیہِ ہایلی کالِفایڈ۔ گوٚو، یورٕ زَن یی بدل کانٛہہ، مثلاً، تُہۍ دَپو، اَسہِ چھِ پَتہ، بیٛاکھ زَن یی۔ تٔمِس چھِ تمام قرآن تھاوٕنۍ گۄڈٕ کَلَس پٮ۪ٹھ، دَپَس، یِم چھِ پوسٹ گریجویٹ، یِم چھِ ساینٹِسٹ، یِم چھِ، سُہ مانہِ نہٕ زٕہٕنۍ۔ زٕہٕنۍ مانہِ نہٕ۔ دَپہِ، کِتھ کٔنۍ، یہِ کِتھ کٔنۍ چھُ مُمکِن؟ یۄس یِہِنٛدۍ أنٛدۍ پٔکِچ حالت چھِ، یہِ ہیٚکہِ نہٕ مٲنِتھ۔ گوٚو، اَمہِ سۭتۍ کیٛاہ گوٚو؟ بہٕ چھُس عٲلِم۔ تَمہِ پَتہٕ کیٛاہ گوٚو؟ علمُک ماحول کَتہِ چھُ؟ اکھ علم گژھِ نا کینٛہہ چیٖز اِنسانَس دیُن۔ ییٚلہِ اِنسانَس علم فِکر دِوان چھُ، یہِ فِکر چھِ اِنسانَس بدلاوان۔ یہِ چھُ ضروٗری۔ اِسلام چھُ وَنان، یہِ اِنسان کٔرِوُن فِکری لحاظہٕ تیار تَتھ مرحلَس خٲطرٕ، یَتھ مرحلَس منٛز أمِس گژھُن آسہِ۔ اگر تُہۍ أمِس تِم چیٖز دِیِو تہٕ فِکری گژھِ نہٕ یہِ تیار کِہیٖنۍ، یہِ کَرِ خرٲبی تَتھ تہِ۔ یہِ کَرِ خرٲبی۔ مثلاً، أسۍ چھِ وَنان ماڈٲرٕن ہسا گوٚو سۄ اَکھ بستی، یہِ چھِ أسۍ وَنان، یَتھ منٛز سارے فیسلٹیٖز آسَن۔ اگر کٲنٛسہِ مکان چھُ، مکانَس منٛز تہِ گژھنَس تِم سارے فیسلٹی آسٕنۍ۔ اگر کُنہِ علاقَس منٛز بسان چھُ، علاقَس منٛز تہِ گژھن سارے فیسلٹی آسٕنۍ۔ اِسلام چھُ وَنان نہ، یہِ چھُنہٕ صحیح کینٛہہ۔ کیٛازِ؟ یہِ کیٛاہ پتہ چھُ یہِ یِمو بنوو؟ یہِ چھُ تَتھ فِکرِ تحت یۄس فِکر ڈیولپڈ چھُ۔ یہِ چھُ تِمن ذہنن ہٕنٛز پیداوار یِمو ذہنو ارتقا لوٚبمُت۔ مُمکِن چھُ شاید یِم ٲسۍ آمٕتۍ ماحولس سۭتۍ ہٮ۪نہٕ۔ أکۍ نفرن بنوو بوٚڑ مکان، بیٚیہِ تہِ بنوو بوٚڑ۔ گورمنٹ آیہِ، أمۍ بنایہِ سڑکہٕ۔ تُہۍ وٕچھِو، اگر یُتھ کانٛہہ جاے وٕچھون، پتہٕ وٕچھِو یِم رٲچھ کِتھ کٔنۍ چھِ تَتھ کران۔ اگر یِمن تٔج رٲچھ کرن، تیٚلہِ چھُ یِم صحیح، اگر نہٕ، نہ۔ مثلاً، أسۍ بناوو وٕنی یپٲرۍ سڑک، یپٲرۍ ترٛاووس نٲلۍ مٔنٛزۍ۔ أتی چھُ تران فِکرِ، نہ، اَسہِ ٲس نہٕ یہِ ضوٚرتھٕے۔ اِسلام چھُ وَنان، گۄڈٕ کٔرِوکھ یِم ذہنی لحاظہٕ اَمہِ خٲطرٕ تیار۔ ییٚلہِ یِم ذہنی لحاظ تیار گژھن، یِمن چھُنہٕ کٲنٛسہِ ہٕنٛز ضوٚرتھ، یِم بدلن پانے سورُے۔ یَتھ علاقس منٛز ییٚلہِ أسۍ وٕچھان چھِ، ییٚلہِ أسۍ یِوان چھِ، علم چھُ ہایلی، مگر ییٚلہِ نٮ۪بر وٕچھان چھِ، اَتہِ چھُنہٕ تران۔ مےٚ دیٖزیو معذرت، اوترٕ اوسُس بہٕ ییٚتہِ، اوترٕ کٔژ تام دۄہ برونٛہہ، پتہٕ ٲسۍ یِم کینٛہہ أکِس جایہِ بِہِتھ، یِمن ووٚن مےٚ، دوٚپمَکھ، ہے، مےٚ دیٖزیو معٲفی، مےٚ باسیو بہٕ آس 50 ؤری پرٛٲنۍ گامَس منٛز کَتھ تام۔ ہے نہ حظ، وۄنۍ چھُنہٕ اَسہِ، ہُہ چھُنہٕ کران کِہیٖنۍ، ہُہ چھُنہٕ پُلِٹِکَل لیٖڈَر کران کِہیٖنۍ۔ یہِ چھُنہٕ تۄہہِ بہانہٕ، یِم چھِنہٕ جٲیِز بہانہٕ کینٛہہ۔ یہِ ہیٚکہِ کانٛہہ سُہ ؤنِتھ، ییٚمِس نہٕ بِچارَس پَتہٕے، ییٚمِس نہٕ اہمیتٕے آسہِ پَتہ سڑک کیٛاہ گٔے، ییٚمِس نہٕ اہمیتٕے آسہِ پَتہ کوچِش کیٛاہ گٔے، ییٚمِس نہٕ اہمیتٕے پَتہ ڈرٛینیج سِسٹَم کیٛاہ گوٚو، ییٚمِس دِن تہٕ نہ دِن، یہِ چھِ کَتھا۔ مگر ییٚتہِ نَس پٔرۍمٕتۍ لیکھمٕتۍ آسَن، ییٚتہِ نَس کالِفایڈ نفر آسَن، تَتہِ آسَن وٕنہِ تِژھٕے حالت۔ گوٚو، یہِ علم چھُنہٕ وٕنہِ درٛامُت نٮ۪بر کینٛہہ۔ یا چھُ یہِ بیٚیہِ کُنہِ فِکرِ تحت میوٗلمُت۔ نہ، وٕنہِ بَناوو أسۍ گۄڈٕ مکان، وٕنہِ شیرو أسۍ پُرنہٕ، وٕنہِ بَناوو أسۍ تَتھ زۭز پارکہٕ، اَسہِ گژھِ ہُہ یہِ، پَتہٕ گژھو أسۍ نٮ۪بر۔ او، ییٚلہِ تُہۍ زٕ پۄہر بٔنِو، تۄہہِ گژھیو پَگاہ چاہت، أسۍ بَناوو وۄنۍ ترٛےٚ پۄہر۔ کٲلۍ کٮ۪تھ کَرو أسۍ یہِ، تُہۍ نیٖرِو نہٕ مکان منٛزٕے نٮ۪بر، تہٕ نٮ۪بر کَتہِ بَنٲیِو؟ بہٕ گوس اوترٕ أکِس جایہِ، تُہنٛدسٕے علاقَس منٛز، مےٚ سۭتۍ ٲسۍ ییٚمے علاقٕکۍ کینٛہہ بُزرگان سۭتۍ، مےٚ دوٚپُکھ، یَتھ لَگَن ترٛےٚ حکوٗمت رِکاگنایز کَرنَس، یہِ چھا کوچہِ کِنہٕ نہ۔ ترٛےٚ حکوٗمت پَتہٕ گژھِ یہِ رِکاگنایز، یہِ چھُ کوچہِ، تَمہِ پَتہٕ بَنہِ خبر 20 وٕہٕرۍ بَنہِ۔ کِہیٖنۍ چھُنہٕ۔ کیٛازِ نہٕ؟ چوٗنٛکہِ یہِ علم، ڈگری، ٹھیٖک ہسا چھُ، ییٚلہِ تُہۍ بڈگوم کُن وَسان چھِو، پَتہٕ ییٚلہِ کانٛہہ وَنہِ، یِم ہسا چھِ واپورِ، سارنٕے چھُ بِچارٮ۪ن گژھان کَلہٕ ہِر، کیٛاہ پَتہ PhD آسہِ ہا، ساینٹِسٹ آسہِ ہا، کیٛاہ آسہِ۔ مگر یور چھُ کھسان، یہِ چھُ زِنہِ مٔزوٗر تھاوان، ہے، کر ژٕ، ژٕ چھَم PhD۔ نہ، حالتٕے چھُو نہٕ تۄہہِ۔ یہِ چھُ اِسلام تہِ چھُ، اِسلام ییٚمہِ ساتہٕ کانسیپٹ دِوان چھُنہ اَکہِ مِلتُک، کانسیپٹ ییٚلہِ دِوان چھُ مِلتُک، پَتہٕ چھُ تَتھ منٛز وَنان، ییٚلہِ یَتھ کانسیپٹَس تحت، یَتھ کانسیپٹ یُس اِسلامَس چھُ، اَتھ منٛز ییٚلہِ 10 گَرٕ أکِس جایہِ بیٚہن، تِم کِتھۍ روزَن؟ تہٕ نیٚبرِم کٔہِم ییٚلہِ اور یی، تٔمِس گژھِ یِہِنٛدِس رہن سہنہٕ سۭتۍ تَرُن فِکرِ ژھوٚرُے۔ أسۍ بَناوو مسجدٕ، أسۍ بَناوو اِمام بارٕ، أسۍ پَرو سارنٕے مسجدَن منٛز نٮ۪ماز، أسۍ پَرو سارنٕے اِمام بارَن منٛز نٮ۪ماز۔ اَمیُک مطلب گوٚو، أسۍ چھِ مُسلمان۔ اَسہِ چھُ سورُے مۄکلومُت، وۄنۍ چھُنہٕ کِہیٖنۍ پَرُن۔ یہِ چھُ اَکھ مرحلہٕ، یہِ چھُ لۄکُٹ اَکھ مرحلہٕ۔ یہِ چھَنہٕ کٲنٛسہِ أسۍ مِنَتھ تھاوان کینٛہہ، یہِ چھُنہٕ کانٛہہ بوٚڑ چیٖزا کینٛہہ کہِ اَسہِ بَنٲو مسجد۔ سٲنِس گامَس منٛز حظ چھِ پانٛژھ مسجد، پانٛژوٕنی مسجدَن منٛز چھُ بسم اللہ، یہِ چھُ اَصٕل۔ مگر اَمہِ پَتہٕ کیٛاہ گوٚو؟ اَمہِ پَتہٕ کیٛاہ گوٚو؟ یہِ علم سون، یہِ علم پَرُن سون بَنے اِنسپِریشن باقیَن خٲطرٕ؟ اَسہِ اوٚنا کانٛہہ نوٚو تحوُل؟ کِنہٕ نہ، یُس وۄنۍ ییٚتہِ جان چھُ، سُہ چھُ وۄتھان یہِ علاقے ترٛٲوِتھ ژَلان چھُ بیٚیِس جایہِ، دَپان، "ہے، وۄنۍ کَتہِ کَرٕ بہٕ ییٚتہِ؟ ییٚتہِ چھَنہٕ سۄ فضٲیی بہٕ ہٮ۪کہٕ ڈیولپ گٔژھِتھ۔" ہو، اَمہِ بغٲر اگر آسہِ کینٛہہ، پَتہٕ کیٛاہ چھُ؟ یعنی، یہِ چھُ میٲنۍ اَکھ نظر، مُمکِن چھُ بہٕ آسہٕ خطاہَس پٮ۪ٹھ، کہِ یِم ہسا چھِ یِم دانش مند، یِم پٔرۍمٕتۍ لیکھمٕتۍ، یِم اَتھ علمَس بے قدری کران تہٕ یہِ تِمو پست اہدافو خٲطرٕ، پست مقاصدو خٲطرٕ استعمال کران، یِم ہسا روزن ہمیشہِ پستی منٛز۔ یِم روزن ہمیشہِ پستی منٛز۔ کیازِ؟ یہِ علم ہسا کوٚر اَسہِ عطا انسانس امہِ خٲطرٕ تاکہِ انسان لبہِ ترقی۔ یہِ علم چھُ اکھ بٲعث ترقی، کیونکہ ذہن چھُ ترقی لبان، انسان چھُ پانے ترقی لبان۔ پونٛسہٕ ییٚلہِ، سِمپل ونو بہٕ تۄہہِ، مثلاً اکھ چھُ غریٖب، أمِس چھُ بِچارس، اکھ وقتا اوس ییٚتھۍ مسجدِ منٛز چھِ مےٚ پٔرمٕژ مجلس، یتھ مسجد، یِہوٚے ٲس نا، یِہوٚے ٲس، میٚژِو ٲس نا، خۄدایَن دِژو تۄہہِ رۄپیہِ، یِمو رۄپیو دِژو نہٕ تۄہہِ سار کِہیٖنۍ۔ تۄہہِ باسیو پننہِ جایہِ کہِ یورٕ اگر کانٛہہ یی دَپہِ ہے، یہِ چھُ بابا آدم سٕنٛز مسجد، تۄہہِ چھُو مکان بٔڑۍ۔ تۄہہِ کوٚروٕ اکھ اجتمٲعی فٲصلہٕ ہے۔ مےٚ وَنیو پَتہٕ اَکہِ دۄہ، ہے، یہِ ٲس مسجد اَصٕل، تۄہہِ کیٛازِ؟ دوٚپُکھ، اَتھ حظ پیوٚو کُل کیٛاہ تام پٮ۪ٹھ تہٕ وۄنۍ کُس تہِ بہانہٕ کوٚرہَس، مۄکلووُکھ۔ وۄنۍ ما بَنٲوٕ تُہۍ تِژھٕے مسجد؟ مسجد ما بَنٲوٕ تُہۍ؟ وُنہِ چھِ أڑٕے، وُنہِ چھِ أڑٕے، یَتھ چھُ طوٗفانُک۔ کیٛازِ؟ یہِ کَمہِ خٲطرٕ بَنٲوٕ تۄہہِ؟ خۄدایَن دِژوٕ تۄہہِ دولت، خۄدایَن دِژوٕ تۄہہِ پونٛسہٕ، تۄہہِ دوٚپوٕ، اَسہِ بَنٲے مکان وۄنۍ پَنٕنۍ واریاہ اَصٕل، وۄنۍ بَناوو أسۍ خۄداے سُنٛد گَرٕ تہِ۔ ٹھیٖک، یہِ شوٗبہِ نہٕ، مثلاً مکان آسَن بٔڑۍ تہٕ مسجد آسہِ، کیٛازِ مکان چھُ أکِس نفرَس بَناوُن، مسجد چھُ پوٗرٕ محلَس بَناوٕنۍ یا پوٗرٕ علاقَس بَناوٕنۍ۔ یہِ مسجد گژھِ آسٕنۍ اَصٕل۔ ییٚلہِ بیٛاکھ کانٛہہ یی، سُہ دَپہِ ہے، وٕچھ سا ہے، مکان چھِ بٔڑۍ، مسجد۔ کِنہٕ مسجد بَنٲیِو تُہۍ بیٚیہِ کُنہِ کانسیپٹَس تحت، کہِ یہِ مسجد چھِ سۄ، ییٚتہِ نَس سۄ فِکِر وۄتھِ، یۄس اَسہِ بدلایہِ۔ یہِ پٔرمٕتۍ لیکھمٕتۍ یِم ییٚلہِ مسجدِ منٛز بیٚہن، ڈِسکشن کرن، تِم پروگرام کرن، ییٚتہِ نَس وٕچھن سون علاقہٕ کِتھ کٔنۍ گژھِ ڈیولپ، یہِ بنووُکھ تَمہِ خٲطرٕ۔ نہ، اکھ چیٖز آو، پونٛسہٕ آو، پونٛسن دِتۍ اَسہِ۔ ہُہ، یہِ پونٛسہٕ کیٛاہ چھُ؟ یہِ چھُنہٕ کانٛہہ قۭمتی چیٖزا۔ پونٛسہٕ کھۄتہٕ چھُ علم۔ ییٚمہِ ساتہٕ علم آو، اَسہِ کیٛاہ بدلیو؟ پونٛسو بدلٲو اَسہِ مسجد۔ أسۍ ہٮ۪کو تھٔکِتھ أنِتھ وٕنکیٚس کانٛہہ کُنہِ تہِ جایہِ ہُنٛد نفر، وٕچھ سا، اَسہِ چھِ مسجد، شینڈلیئر وٕچھِو کیٛاہ چھُ، ممبر وٕچھِو کیٛاہ چھُ، ڈوٗنۍ ہَچِن۔ علم چھُنہ اَسہِ یوٗتاہ پوٚرمُت، علمن کیٛاہ کوٚر اَسہِ؟ اگر علمن اَسہِ یہِ ووٚن کہِ نہ مسجد چھِ بناوٕنۍ، مۄکلے تہِ گوٚو۔ یہِ چھُنہٕ ضروٗری علم کینٛہہ۔ علم وَنہِ مسجد کِتھ کٔنۍ کَرِ سٔرٕو، مسجد کَمہِ خٲطرٕ بَناو۔ اگر سُہ اَسہِ چھُنہٕ، زٲنۍزیو علمَس چھُ کَتہِ تام فالٹ آمُت۔ یِم ہسا چھِ اَسہِ بنٲومٕتۍ، پیغمبر چھِ فرماوان، یِم کہانی، یِم قصہٕ، یِم بہٕ تۄہہِ وَنان، یِم پٔرِو یِمن لُکن۔ اگر یِم فکر کرن، لعلهم یتفکرون، اگر یِم فکر کرن، یِمن چیٖزن پٮ۪ٹھ سونٛچن، یِم ہٮ۪کن پنٕنۍ زندگی بدلٲیِتھ، کہِ بہٕ ہسا ہٮ۪کہٕ واریاہ چیٖز دِتھ، یِم بٲعث آسن أکِس انسان سٕنٛز سعادت مند گژھنٕکۍ، مگر سُہ انسان اختیارن اگر یہِ غلط چیٖزس خٲطرٕ استعمال کرِ، یِمے چیٖز بنن تٔمِس سبب، سُہ گژھِ ذلیل و خوار۔ تاریخ اسلامس منٛز چھِ ساسن منٛز یِژھ کتھ مثال، ساسن منٛز۔ خود تاریخ اسلامس منٛز، نہ پٔتمہِ، بعد از بعثت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، صدر اسلام سُنٛدُے اگر تُہۍ دور نِیِو، ساسن منٛز وٕچھِو تُہۍ یِژھ مثال کہِ خۄدایَن کم کم چیٖز دِتۍ تہٕ کوٚت وٲلِن، ذلیل کیٛازِ کٔرِن۔ خۄدایَن چھُ اکھ قانوٗن تھوٚومُت، مےٚ چھُو نہٕ تُہۍ رِشتہٕ دار کینٛہہ، نہ چھُسو بہٕ تۄہہِ رِشتہٕ دار۔ مےٚ چھُو تۄہہِ کینٛہہ چیٖز تھٲومٕتۍ، اگر یہِ کٔرِو، بسم اللہ، کٔرِو نہٕ، تُہۍ گٔژھِو تتھ وتہِ پٮ۪ٹھ گُمراہ۔ پتہٕ چھُ فرماوان کہِ یہِ قوم، یعنی یِم تکذیٖب کران چھِ، تکذیٖب کرُن گوٚو نہٕ یُتُے یوت کہِ بہٕ نسا مانہٕ نہٕ، نہ، اکھ گوٚو بہٕ نسا چھُس نہٕ یہِ قرآن مانٲنی، یہِ آیات چھُس نہٕ بہٕ مانٲنی، یِم تۄہہِ، بیٛاکھ گوٚو تکذیٖب کرُن کہِ بہٕ کرٕ نہٕ یِمن پٮ۪ٹھ عملٕے۔ یہِ چھُ وَنان قرآن چھُ، قرآن چھِ کِتاب، یۄس صحیح کِتاب چھِ، مگر بہٕ چھُس نہٕ یہِ مانان کِہیٖنۍ۔ یہِ تہِ گوٚو تکذیٖب۔ یِم نسا کرن نہٕ کِہیٖنۍ، مگر چھِ یِم پانس ستم کران۔ کانوا یظلمون۔ یِم کیٛاہ چھِ کران؟ ظُلم کران۔ کمن؟ پانس۔ ساء مثلا القوم الذین کذبوا بآیاتنا وانفسهم کانوا یظلمون۔ یِم چھِ پانس ظُلم کران، بیٚیہِ چھِنہٕ کران کِہیٖنۍ۔ آ، تِم نفر ہسا چھِ، من یہد اللہ فہو المہتدی ومن یضلل فاولئک هم الخاسرون۔ یِمن خدا ہدایت کرِ، ہدایت واقعی یِمن کرِ، تِم چھِ ہدایت یافتہٕ پننیو عملو سۭتۍ۔ تہٕ وۄنۍ یِمن خدا گمراہ کرِ، یعنی یِم تِم عملہٕ کرن یِمو سۭتۍ تِم گمراہ گژھن، تِم چھِ ہمیشہِ خسرانس۔ یہِ چھُ خداے سُنٛد قانوٗن۔ یہِ چھُنہٕ بنی اسرائیلن خٲطرٕ کینٛہہ۔ تہٕ ٲخری امہِ آیہِ ہُنٛد اکھ حصہٕ، وَلَقَدْ ذَرَأْنَا، امہِ سوٗرٕ ہُنٛد اکھ بیٛاکھ آیہِ، وَلَقَدْ ذَرَأْنَا لِجَہَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ۔ بالتحقیق چھُ اسہِ جہنم بنوومُت کمو خٲطرٕ؟ جِنن تہٕ اِنسانن۔ کثیر، واریاہ تعداد اِنسانن تہٕ جِنن ہٕنٛز یۄس چھِ، سۄ چھِ اَسہِ بنٲومٕژ کَمہِ خٲطرٕ؟ جہنم خٲطرٕ۔ ہو، یہِ کُس چھُ فرماوان؟ خۄداے۔ بیٚیہِ جایہِ چھُ خۄداے فرماوان، "وما خلقت الجن والانس الا لیعبدون۔" اَسہِ نہ سا چھِنہٕ بنٲومٕتۍ جِن تہٕ اِنس پٲدٕ کٔرِتھ، مگر کَمہِ خٲطرٕ؟ عبادت خٲطرٕ۔ ییٚتنَس کیٛاہ چھُ وَنان؟ اَسہِ چھُ جہنم بنوومُت واریاہَن کَمَن خٲطرٕ۔ ہو، تِم کَم چھِ تیٚلہِ؟ مُفسِریٖن چھِ اَتھ بہتریٖن مثال دِوان، دَپان أکِس چھان سٕنٛز مثال دِوان، دَپان اَکھ چھان چھُ یہِ زیُن وٕچھان، لٔکٕر وٕچھان، پَتہٕ چھُ دَپان یَتھ بَناو بہٕ دروازٕ، چوکاٹ، یَتھ بَناو بہٕ دارِ، یَتھ بَناو بہٕ تھَم۔ اَصٕل مقصد کیٛاہ چھُ تٔمۍ سُنٛد؟ یِمَے۔ پَتہٕ چھِ اَمہِ منٛز تِم زِنۍ ہَچہِ نیران، تِم لٔکٕر نیران، یۄس نہٕ تٔمِس کُنے لَگان چھِ۔ سُہ چھُ صُبحٲے یَتھ وَنٛدَس منٛز یِوان تہٕ ژھٕنان زٲلِتھ تہٕ کَران وٕشنیر۔ خۄدا ہسا چھُ وَنان، مےٚ بَنٲیِو تُہۍ سٲری کَمہِ خٲطرٕ؟ عبادت کرنہٕ خٲطرٕ۔ وۄنۍ اگر نہٕ تُہۍ کٔرِو تہٕ یِم چیٖز کٔرِو، تیٚلہِ چھُ جہنم تۄہے خٲطرٕ۔ پَتہٕ چھُ وَنان، کَم چھِ تِم، یِمن خٲطرٕ اَسہِ جہنم بنوو۔ لهم قلوب لا يفقهون بها۔ تِمن دیُت اَسہِ دٮ۪ماغ، تِمن دِژ اَسہِ عقل، تِمن دیُت اَسہِ فہم، تِمن دیُت اَسہِ شعوٗر، مگر تِمو ہیٚژ نہٕ زٕہٕنۍ تَتھ کٲم۔ وَلَهُمْ أَعْيُنٌ لَا يُبْصِرُونَ بِهَا۔ تِمن دِژ اَسہِ أچھ تاکہِ وٕچھِو، دٔلیٖل وٕچھِو، دُنیا کوٚت ووت، کَپٲرۍ چھِ کوٚت، تُہٕنٛدۍ دُشمن کَم کار چھِ کران۔ دُنیا چلہِ نہٕ تُہٕنٛدیو بیٚہنہٕ سۭتۍ کینٛہہ تہٕ بِہِتھ ژھرے مرثی کرنہٕ سۭتۍ کینٛہہ۔ دُنیاہَس منٛز چھِ سٹرگل کرٕنۍ، دُنیاہَس منٛز چھِ کمپٹِشن۔ تُہۍ ؤتھِو، اَدٕ ہیٚکِو تُہۍ اِسلام چہِ نعرٕ دِتھ۔ ییٚلہِ تُہۍ تہِ دُنیاہَس منٛز کانٛہہ کٲم کٔرِو، وٕچھُکھ، زَن وٕچھُکھ نہٕ کِہیٖنۍ۔ یہِ تِمن وٕچھُن اوس، تہِ وٕچھُکھ نہٕ کِہیٖنۍ۔ تِمو ہیٚژ نہٕ أچھن کٲم۔ وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا۔ تِمن دِتۍ اَسہِ کَن، اَمہِ منٛز بوٗزتو، بوٗزتو کیٛاہ دٔلیٖل چھِ، حقیٖقت کیٛاہ چھِ۔ کیٛازِ چھِو تِم چیٖز بوزان یِم نہٕ حقیٖقت؟ کیٛازِ چھِو تِم چیٖز بوزان یِم نہٕ تۄہہِ حرکتٕے دِوان چھُو؟ لَا يَسْمَعُونَ بِهَا۔ تِمو بوٗزٕے نہٕ تِم چیٖز۔ تِمو کوٚر نہٕ گوارٕے زانٛہہ تِم چیٖز۔ واے مست پننِس اتھ منٛز پکان۔ أُولَٰئِكَ كَالْأَنْعَامِ بَلْ هُمْ أَضَلُّ۔ مےٚ بنایے انسان، إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً۔ مےٚ دَپیو بہٕ تھیٚکِتھ ملٲیکن، مےٚ بنوو، إِنِّي أَعْلَمُ مَا لَا تَعْلَمُونَ۔ یُس مےٚ یہِ بنوو، أمۍ سُنٛد راز زٲنِو نہٕ تُہۍ کِہیٖنۍ۔ مگر تۄہہِ کوٚروٕ تیُتھ کارا، تِم وسٲیِل دِتمو، علم دیُتمو، فہم دیُتمو، شعوٗر دیُتمو، بصیٖرت دِژمو، بوزنٕچ قۄدرت دِژمو، مگر تۄہہِ کوٚروٕ نہٕ کُنے تہِ استعمال تَمہِ خٲطرٕ، ییٚمہِ خٲطرٕ استعمال کرُن اوس۔ چاروایَن تہٕ تۄہہِ چھَنہٕ کٕہٕنۍ فرق، بَلْ هُمْ أَضَلُّ، بلکہِ تِم چھِ تَمہِ کھۄتہٕ تہِ پست، کیٛازِ جانورن دِژٕم نہٕ عقل کِہیٖنۍ۔ تِمن دِژٕم نہٕ عقل۔ اگر تِمن تہِ عقل آسہِ ہم دِژمٕژ، تیٚلہِ ٲس بدل کتھ۔ أسۍ یہِ وٕنکیٚس یتھ حالتس منٛز چھِ مُسلمان، یہِ کوٚر نہٕ اَسہِ وۄپرو تیوٗتاہ کینٛہہ، یوٗتاہ اَسہِ پانہٕ کوٚر۔ یوٗتاہ اَسہِ پانہٕ کوٚر۔ أسۍ نِمو یِہے ییٚتچی مثال، اکھ علاقہٕ نِمون یتھ منٛز لِٹریسی ریٹ واریاہ کم آسہِ، 20%، 10%۔ بیٛاکھ علاقہٕ نِمون یتھ منٛز لِٹریسی ریٹ آسہِ 80%، 90%۔ یِمن دۄن کۭژاہ فرق گژھِ آسٕنۍ؟ پرٛٮ۪تھ لحاظ۔ یِہُنٛد رہن سہن، یِہُنٛد سونٛچنُک طریٖقہٕ، یِہٕنٛزٕ مسجد، یِہِنٛدۍ امام بار، یِہِنٛدۍ پروگرام، یِہُنٛد علاقہٕ، یہِ کوٗتاہ فرق گژھِ آسُن؟ کیٛازِ أسۍ چھِ وَنان، ایجوکیشنٕے ہسا چھُ سُہ چیٖز یُس دُنیاہَس بدلاوان چھُ۔ تہٕ حقیٖقت تہِ چھُ، یہِ چھُ صحیح چیٖز۔ مگر ییٚلہِ أسۍ وٕنکیٚس گژھان چھِ مُسلماننٕے منٛز، أسۍ چھِ وٕچھان یِمن چھَنہٕ کٕہٕنۍ فرق۔ پَتہٕ چھِ أسۍ لاسٹَس اَتھ نٔتیٖجَس پٮ۪ٹھ واتان، ہینس پرووڈ، کہِ ییٖژاہ پونٛسہٕ خرٕچ گٔے ایجوکیشنَس پٮ۪ٹھ، یِم ہسا گٔے ضایع۔ بہتر چھُ ہُمے، توتہِ چھُکھ زٔمیٖن موٗجوٗد۔ نمو ہسا بٔڑرٲو لِٹریسی ریٹ، مگر ترقی کٔرٕکھ نہٕ کِہیٖنۍ۔ آیا قصوٗر چھا علمس؟ نہ، قصوٗر چھُ ییٚمہِ نظریہ اَسہِ علم حٲصِل کوٚر۔ علمس گژھِ پٔتۍ کِنۍ کانٛہہ محرک آسُن، یُس اتھ علمس عملہِ منٛز بدلایہِ۔ علم ییٚلہِ بہٕ حٲصِل کرٕ، مےٚ گژھِ کانٛہہ تحریٖک دِنہٕ وول آسُن، یُس مےٚ دَپہِ، نہ، ژےٚ چھُے یہِ علم ضروٗری عمل اتھ پٮ۪ٹھ کرنہٕ۔ سُہ چھُ دیٖن۔ دیٖن چھُ وَنان، پگاہ چھُ اکھ طبقہ اکھ جہنمس منٛز، تتھ منٛز آسن تِم افراد، اکھ آسن تِم دزان، بیٚیہِ آسہِ تِمن تیٖژاہ بویہِ بد یِوان، جہنمی کرن خۄدایس شکایت کہِ پروردگارا، اکھ چھُ اَسہِ یہِ عذاب جہنمُک، بیٚیہِ یہِ بویہِ بد کیازِ تھٲیِتھ؟ یِم کم چھِ؟ خۄدا فرمایہِ، یِم چھِ تِم عٲلِم، تِم افراد یِمو علم حٲصِل کوٚر، مگر تتھ علمس ٲس نہٕ حرکتھا کِہیٖنۍ۔ یِمو کوٚر نہٕ علم حٲصِل، تتھ پٮ۪ٹھ عمل۔ یہِ تہِ یِمن پوٚرُکھ، یہِ تہِ یِمو پوٚر، یہِ تہِ یِمن ووٚنُکھ، یہِ تہِ یِمو زون، ییٖژاہ کِتاب پٔرِکھ، زن پوٚرُکھ تہٕ ترٛووُکھ۔ مثلے یُتُے یوت اوس، اکھ اوس ان پڑھ، سُہ اوس ان پڑھ، مےٚ پوٚرُے نہٕ، بیٛاکھ اوس ان پڑھ، مےٚ پوٚر، مےٚ کٔر نہٕ اتھ پٮ۪ٹھ عملٕے۔ یِم چھِ تِم عٲلِم یِم نہٕ پننِس علمس پٮ۪ٹھ عمل کران۔ سُہ فزکس وول ٲسۍتن، سُہ کیمسٹری وول ٲسۍتن، سُہ کُنہِ تہِ چیٖزُک اوس، یہِ چھُ سورُے سُے۔ اتھ منٛز مہٕ تھٲیوُکھ تُہۍ عٲلمِ دیٖنٕے یٲتۍ۔ پرٛٮ۪تھ کانٛہہ عٲلِم یُس نہٕ پننِس علمس پٮ۪ٹھ عمل کرِ، سُہ دزِ پگاہ جہنمہٕ کِس تتھ طبقس منٛز، اکھ دزِ، بیٚیہِ بنہِ بٲعث اذیت باقین جہنمین خٲطرٕ۔ کہِ جہنمی ونن خۄدایس، اسہِ چھُ پنُن عذاب کٲفی، یہِ تُلتن، یہِ سوزتن بیٚیہِ کُنہِ جایہِ، تیوٗت عذاب آسہِ تٔمِس۔ یہِ چھُ اکھ وٕنکیٚس واضح مفہوٗم اسہِ نِش، علم کیٛاہ گوٚو تہٕ علم کۭژاہ ترقی چھُ اسہِ کرناوان، علم کِتھ کٔنۍ چھُ بٲعث بنان ترقی ہُنٛد۔ اتھ پٮ۪ٹھ چھُنہٕ اسہِ بحث کرُن۔ فقط چھِ ژٕ یٲژ ٲخری جملہٕ کرٕ بہٕ ییٚتنس عرض۔ تُہۍ چھِو آز، تۄہہِ منٛز آسن واریاہ یِم کمپیوٗٹر زانان آسن، چھا؟ واریاہ آسن۔ وٕنکیٚس چھِ سٲری یِم تہِ اتھس کٮ۪تھ یہِ موبایل تھٲیِتھ چھِ، یِم چھِ آشنا وٕنکیٚس واریاہن چیٖزن سۭتۍ۔ اوٚتام اوس پٮ۪وان پرُن، وۄنۍ چھُ پٮ۪وان چیٹ GPT ونُن، سُہ چھُ ونان اورے۔ تتھ منٛز چھِ، ییٚلہِ أسۍ کمپیوٗٹر ہیٚچھان چھِ، أسۍ دپان، یہِ ہسا چھُ اکھ معجزٕ اکھ۔ انسان سُنٛد اکھ معجزٕ چھُ کمپیوٗٹر۔ أسۍ چھِ أمِس یورٕ یہِ کینٛہہ دِوان، یہِ چھُ أسۍ اورٕ دِوان۔ حالانکہ ییٚلہِ اکہِ وقتہٕ فقط تِم کمانڈ آسہٕ دِوان، سُہ ڈاس بیسڈ اوس، پتہٕ ییٚلہِ ونڈو آو، وِجول آو، بِلاخرے چھِنہ یہِ بناوان، لیکھتٕے چھِنہ یِم سورُے بناوان۔ آز چھِ پتہٕ ہاوان یِم برونٛٹھ کنہِ اَسہِ وۄنۍ پکچر ہاوان، یہِ باسیو یہِ کِتھ کٔنۍ گژھِ۔ اتھ کمپیوٗٹرُک پروسیس یُس چھُ، کتھ چھِ مےٚ ونٕنۍ بدلٕے، ییٚمہِ سۭتۍ تریو تۄہہِ فکرِ۔ أسۍ چھِ اِنپُٹ ڈِوایسِز یِم اتھ چھِ، تمہِ ذٔریعہٕ چھِ أسۍ پنُن ڈاٹا اور سوزان۔ اتھ چھِ اِنپُٹ ڈِوایسِز، بیٚیہِ چھِس آوُٹ پُٹ ڈِوایسِز۔ ٹھیٖک، یُس یہِ سکریٖن برونٛٹھ کنہِ اَسہِ چھُ آسان، یا یُس یہِ پرنٹر آسان چھُ، یُس أسۍ نٮ۪بر کڑان چھِ، پرنٹ آوُٹ کڑان چھِ، تھٲیتو تُہۍ سکریٖن، سکریٖن چھُ اَسہِ ہاوان اَمیُک آوُٹ پُٹ کیٛاہ، بہٕ یہِ لیکھان چھُس، یہِ کیٛاہ اورٕ وَنان چھُ۔ مگر یُس بہٕ ییٚمہِ کی بورڈ ذٔریعہٕ یا ماوسہٕ ذٔریعہٕ یا بیٚیہِ کُنہِ ذٔریعہٕ، سکینر ذٔریعہٕ اَتھ منٛز دِوان چھُس، یہِ چھا سیوٚد اَتھ سکریٖنَس پٮ۪ٹھ گژھان کِنہٕ یہِ چھُ بیٚیہِ کُنہِ جایہِ گژھان؟ اَتھ چھُ اَکھ آلہ اَکھ، تَتھ چھِ وَنان CPU۔ چھُس نا وَنان سینٹرل پروسیسنگ۔ یُس تہِ تُہۍ ڈاٹا اِنپُٹ کران چھِو، یہِ کوٚت چھُ گژھان؟ اَتہِ چھُ یہِ پروسیس گژھان۔ پروسیس گٔژھِتھ چھُ یہِ واتان آوُٹ پُٹس نِش۔ یہِ چھُ تۄہہِ پرفیکٹ تی دِوان یہِ تُہۍ یژھان چھِو۔ اگر CPUس فالٹ آو، تُہۍ ٲسِو اکھ چیٖز ژھانڈان، آوُٹ پُٹ آسہِ دِوان بیٛاکھ چیٖز، آو فالٹ، یہِ مۄکلیو کمپیوٗٹر یہِ شیرُن۔ یِتھَے کٔنۍ چھِ یِم أچھ، کَن، یِم اَمہِ سۭتۍ محسوٗس کران، یہِ چھِ اِنپُٹ ڈِوایسِز۔ یُس یہِ علم چھُ، یہِ چھِ أسۍ نِوان اِنپُٹ کٔرِتھ۔ یہِ اِنپُٹ گژھِ نہٕ آوُٹ پُٹ جلدی دیُن۔ اگر مےٚ یہِ پوٚر، یہِ گژھِ درٛاو پَتہٕ ٲس کِنۍ، یِتھ کٔنۍ ٹیپ رِکارڈر چھِنہ أسۍ رِکارڈ کران، پَتہٕ کران پٕلے۔ نہ، یہِ گژھِ گژھُن گۄڈٕ CPUس منٛز۔ ییٚلہِ یہِ CPUس منٛز گژھِ، پَتہٕ کَرِ یہِ پروسیس أنٛدرٕ۔ ییٚلہِ یہِ پروسیس گژھِ، پَتہٕ تَرِ تۄہہِ فِکرِ دٔلیٖل کیٛاہ۔ سُہ CPU کَتہِ چھُ؟ ذہن اِنسان سُنٛد، دٮ۪ماغ اِنسان سُنٛد۔ یَتھ قرآن چھُ وَنان تدبر، تفکر۔ یکدم مہٕ چھٔکِو نٮ۪بر، روٚٹوٗ نا، کٔرِو تفکر۔ پوٚرُتھ نا ژےٚ آیہِ، مہ دَپ، مہ وَن یہِ کیٛاہ چھُ، مہ نہِ اَتھ پٮ۪ٹھ، نہ، بیٚہہ، رُک۔ رُک، آرام سان رُک، کر اَتھ پٮ۪ٹھ تفکر، کر تدبر، ٹھٔہرِتھ فِکر کر اَصٕل پٲٹھۍ۔ یہِ فِکر کَتہِ نَس کَرَکھ ژٕ؟ یَتھ ذہنَس منٛز۔ یہِ ذہن وَنی ژےٚ یہِ کیٛاہ دٔلیٖل چھِ، یہِ کَری ژےٚ ہدایت پَتھ تہٕ برونٛٹھ کُن آوُٹ پُٹ نیرِ ژےٚ پانَے۔ وۄنۍ ییٚلہِ ژےٚ یہِ پوٚرُتھ، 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 پَتہٕ چھُکھ ژٕ بیٚیہِ جایہِ وَنان، فلٲنۍ کِتابہِ منٛز چھُ یِتھ کٔنۍ لیکھِتھ، فلٲنۍ کِتابہِ منٛز چھُ، اَہَن، فلٲنۍ کِتابہِ منٛز چھُ 4000 لیکھِتھ، مےٚ وَن تہٕ وۄنۍ اَمہِ سۭتۍ گوٚو کیٛاہ؟ اَسہِ تہِ گوٚو نا یہِ واریاہ، اَسہِ نِش چھُ عٲلِم سُہ، یُس مثلاً ممبرس یا سٹیجس پٮ۪ٹھ کھسہِ، پتہٕ اکھ چیٖز وَنہِ، اَتھ دِیہِ 400 ریفرنس پٔتۍ کِنۍ۔ ہو، اَسہِ چھُ کانٛہہ چیٖز صحیح چھا کِنہٕ غلط چھا، اَمہِ خٲطرٕ چھِ اَسہِ ریفرنس ضوٚرَتھ۔ مگر اَمہِ چیٖزٕ سۭتۍ کیٛاہ چھُ اَسہِ کَرُن، اَمہِ خٲطرٕ چھِنہٕ اَسہِ ریفرنس ضوٚرَتھ، اَمہِ خٲطرٕ چھُ سینٹرل پروسیسنگ یوٗنٹ ضوٚرَتھ۔ ژٕ کیٛاہ چھُکھ یژھان وۄنۍ اَتہِ؟ ژےٚ ہسا ترٛووُتھ یُس یہِ مواد چھُ، یہِ چھُ صحیح، دیُتُتھ ژےٚ یہِ پرٛوٗو کٔرِتھ، وۄنۍ عالم بدلیا؟ ژےٚ کِتھ کٔنۍ چھُے وۄنۍ یہِ عالم بدلاوُن؟ یِتھ کٔنۍ أسۍ بیٛاکھ چیٖز، أسۍ چانٹہِ منٛز کھٮ۪وان، کانٛہہ تہِ کھٮ۪ن، یہِ کوٚت چھُ واتان؟ أتھۍ کھٮ۪نَس چھُنہ خوٗن تہِ بَنان، أتھۍ کھٮ۪نَس چھِنہ سیٚلہٕ تہِ بَنان، أتھۍ کھٮ۪نَس چھِ أڈجہِ تہِ بَنان، أتھۍ سورُے چھُنہ أتھۍ کھٮ۪نَس، یُس أسۍ یہِ اَکھ میوٚنٛڈ کھٮ۪وان، یہِ کوٚت چھُ گژھان؟ میادس منٛز۔ میادس منٛز چھِ اتھ پروسیسنگ گژھان۔ خوٗنہٕ وٲلِس خوٗن، أڈجہِ وٲلِس أڈجہِ۔ اگر اِکوَٹہٕ گژھِ، میادٕ گوٚو خراب، سورُے گوٚو۔ ٹھیٖک؟ قرآن چھُ یِہوٚے وَنان، سِمپٕل تھیوری۔ پٔرِو، تفکر کٔرِو، تدبر کٔرِو۔ تُہۍ وٕچھِو، یی وَنان چھُ خۄداے، مےٚ چھُ جہنم بنوومُت واریاہَن جِنَن تہٕ اِنسان خٲطرٕ، تِمَن منٛز چھِ یِم صفات، تِمَن چھِ مےٚ تھٲومٕتۍ دٮ۪ماغ، تِم چھِنہٕ سونٛچان کِہیٖنۍ۔ گوٚو نا یہِ، یعنی سینٹرل پروسیسنگ یوٗنِٹَس چھَنہٕ کٕہٕنۍ کٲم کِہیٖنۍ، یہِ چھُ اَصلاً سسٹمٕے بِہِتھ۔ ییٚلہِ یہِ سسٹم بِہِتھ چھُ، خوب یبصرون بہا، آوُٹ پُٹ اِن پُٹ ڈِوایسٕز چلن نہٕ، تِم دِن سیوٚد ایرر۔ سیوٚد تہٕ صاف پٲٹھۍ کرن تِم۔ تہٕ یُس تُہۍ کٲم کٔرِو، سۄ دِیو نہٕ تۄہہِ فٲیدٕ۔ تُہۍ چھِو ژھانڈان اکھ چیٖز، یہِ چھُو تۄہہِ دِوان بیٛاکھ چیٖز۔ اَمہِ پتہٕ کٔرۍتو تُہۍ خبر کیٛاہ۔ تُہۍ پٔرۍتو دۄہس منٛز ٲٹھ ٲٹھ جماعت، کِہیٖنۍ گژھِ نہٕ۔ مین تعلیٖمِ اسلام یُس چھُ، سُہ چھُ اکھ پروسیس کرُن صحیح معناہس منٛز تہٕ آوُٹ پُٹ دیُن اکھ صحیح انسان، یُس آز نایاب۔ انسانس گژھِ مکان آسُن ٹھیٖک، انسانس گژھِ محلہٕ آسُن ٹھیٖک، انسانس گژھن سڑکہٕ آسنہِ ٹھیٖک، انسانس گژھِ صفٲیی آسٕنۍ۔ غٲر انسانس چھنہٕ یِم چیٖز ضروٗرت۔ یہِ چھُ سُہ تعلیٖمات یُس مکتبِ اہلِ بیت اَسہِ دِوان چھُ۔ زٕ فِکرٕ چھِ، یہِ تھٲیزیو یاد۔ اکھ چھِ بایا پوٚرُو پٔکِو، پٔرِو پٔرِو تہٕ کینٛہہ چھُنہٕ، غلط حظ گوٚو، کینٛہہ چھُنہٕ، خۄدا بخشہِ پَتھ۔ ٹھیٖک چھُ، خۄدا بخشہِ۔ یہِ غلط گوٚژھ نہٕ دُبارٕ گژھُن، اَمہِ خٲطرٕ کینٛہہ چھُنہٕ۔ چلو، وارٕ وارٕ چھُ اکھ ماحول بنان، اَتہِ چھِ سٲری غلط کران۔ یہِ غلط چھُ نارملایز گژھان۔ وۄنۍ چھُنہٕ باسان غلط کرُن غلط کِہیٖنۍ۔ اہلِ بیت وَنان، یہِ چھُنہٕ، یہِ چھُ أتی رُکاوُن، أتی۔ کیٛازِ یہِ اگر نارملایز گوٚو، گۄناہ کرُن اگر سارنٕے عادت بنیو، أسۍ ہٮ۪کو نہٕ یہِ پتہٕ رُکٲیِتھ کِہیٖنۍ۔ یہِ چھِ لڑٲے۔ یہِ چھِ لڑٲے۔ حضرت زہرا فرماوان، سٲنۍ امامت، سٲنۍ لیڈرشپ، سٲنۍ لیڈر، یعنی اہلِ بیتن ہٕنٛز لیڈرشپ، یہِ چھِ نظام، ڈسپلن، آرڈر تمام ملتس خٲطرٕ۔ اگر نہٕ تُہۍ یہِ کٔرِو، آرڈر پھُٹ، ڈسپلن پھُٹ، کۄہرام وۄتھِ۔ گوٚو نا؟ ووٚتھ نا کۄہرام پتہٕ؟ پتہٕ آو نا اَتھی کانٛہہ کٲنٛسہِ؟ أسۍ چھِ سُہ چیٖز تۄہہِ دِوان، ییٚمہِ سۭتۍ تۄہہِ اختلاف ختم گژھنو۔ تُہۍ گژھِو نہٕ اختلاف پانہٕ ؤنۍ گژھُن تہٕ روزُن کِہیٖنۍ۔ مگر یُس تُہۍ چیٖز اَنان چھِو، اَتھ منٛز چھِ اختلافٕے یوت۔ اَتھ منٛز چھِ پرٛٮ۪تھ دۄن نفرن پانہٕ ؤنۍ اختلاف۔ ییٚمہِ ساتہٕ اختلاف گژھِ، تُہۍ ہیٚکِو نہٕ یکجوٹ روٗزِتھ۔ ییٚلہِ نہٕ تُہۍ یکجوٹ ہیٚکِو روٗزِتھ، دُشمن پوریو تۄہہِ آرام سان۔ تُہۍ پٔرۍزیو خطبہ فدک۔ ییٚلہِ جناب زہرا چھِ پنٕنۍ تھیوری، ولایتٕچ تھیوری ییٚلہِ دِوان چھِ، سٲنۍ تھیوری کَمہِ خٲطرٕ لگیو تۄہہِ، یہِ کیٛاہ چھِ اصلی، تَتھ منٛز چھِ پتہٕ سُہ فلسفہ احکام وَنان کہِ یِم تۄہہِ یِم تھایہو، یِم نٮ۪ماز پرنہِ، روزٕ دَرنہِ، یِم چھَنہٕ اَمہِ خٲطرٕ کہِ بس تۄہہِ چھُو روزٕ دَرُن تہٕ جنتس گژھُن۔ نہ، یہِ چھُ اکھ اثر ترٛاوان تُہنٛدِس دُنیٲوی زندگی پٮ۪ٹھ۔ صبر و استقامت چھُو دِوان، تکبر چھُو ژٔلراوان، تُہنٛدِس روزی روٹی چھُ یہِ دۄہ کھۄتہٕ دۄہ، تُہنٛدِس عیالس چھُ یہِ محافظت کران، تُہُنٛد مال چھُ یہِ دۄہ کھۄتہٕ دۄہ بٔڑراوان، تہٕ تُہۍ چھِو بنان رب، یا ونو أسۍ خلیفہ رب لُکن خٲطرٕ۔ دگ اگر کٲنٛسہِ منٛز، سۄ چھو تۄہہِ دِلس دگ کران۔ اگر تۄہہِ یہِ ترٛووُ، تُہۍ گٔژھِو تتھ بلایہِ منٛز مُبتلا، یتھ نہٕ پتہٕ تۄہہِ اند یِیو کُنی جایہِ۔ برابر گوٚو تی۔ یہِ جناب فاطمہ زہرا سلام اللہ علیہن ووٚن، برابر گوٚو تی۔ اسہِ ترٛوو، نہ یِن کہِ أسۍ ونو تمہِ وقتہٕ ترٛوو، نہ، اسہِ تہِ ترٛوو۔ أسۍ یِم دعویٰ کران چھِ، أسۍ چھِ محبین، أسۍ چھِ شیعیانِ حیدر کرار۔ یہِ جناب زہرا اکھ پکچر اسہِ دِوان چھِ اتھ خطبہ فدکس منٛز، اگر تُہۍ سٲنۍ امامت قبوٗل کٔرِو، اگر تُہۍ سون سسٹم قبوٗل کٔرِو، تُہنٛز زندگی آسہِ یِژھ۔ سۄ چھنہٕ اسہِ زندگی کِہیٖنۍ۔ کیازِ؟ اقرار لسانہِ سۭتۍ چھُ، اقرار عملہِ سۭتۍ چھُنہٕ۔ یہِ چھُ فہم، یہِ چھُ تدبر۔ أسۍ بیٚہمو، أسۍ کرو فکر، اگر اَسہِ کانٛہہ کلام بوٗز معصوٗمن ہُنٛد، أسۍ وٕچھو کِتھ کٔنۍ گژھِ یہِ ٹھیٖک۔ ییٚلہِ یہِ کلام اَسہِ سَنہِ، تیٚلہِ ہٮ۪کو أسۍ یہِ شرٛپرٲیِتھ۔ ییٚلہِ یہِ آرڈر چینج گوٚو، ییٚلہِ تفکر، تدبر درٛاو، ییٚلہِ فقط سُہ خۄشک مُقدسی برونٛٹھ کُن آیہِ، سٲری بنے مُقدس، سٲری بنے حٲفظ، سٲری بنے نماز گُزار، فہمہٕ روٚستُے، عقلہِ روٚستُے، شعوٗرٕ روٚستُے، سٲری بنے دیٖنٕکۍ ٹھیکہٕ دار۔ قۄربان کُس گوٚو؟ اکھ گوٚو دیٖن، بیٚیہِ گٔے تِم یِم صحیح دیٖنس پٮ۪ٹھ پکان، دیٖنہٕ کِسٕے ناوس پٮ۪ٹھ۔ دیٖن کِسٕے ناوَس پٮ۪ٹھ۔ اہلِ بیتَن ہُنٛد خاندان یُس طوٗلِ تاریٖخَس منٛز مظلوٗم آو بناونہٕ، شہیٖد آے کرنہٕ، کَتھ پٮ۪ٹھ؟ أتھۍ چیٖزَس پٮ۪ٹھ۔ یہِ خۄشٕک مُقدس بَنُن، یہِ فہمہٕ وغٲر دیٖن پَکناوُن، یہِ یُس نہٕ یَتھ لایق آسہِ تٔمِس سۄ کٲم دِنۍ، اَمِکۍ نتٲیِج وٕچھِو تُہۍ۔ اَمِکۍ نتٲیِج وٕچھِو تُہۍ۔ گۄڈٕنِچ شہیٖد جناب فاطمہ، جناب زہرا، گۄڈٕنِچ شہیٖد اَمہِ تھیوری ہٕنٛز گۄڈٕنِچ شہیٖد پانَے۔ تَمہِ پَتہٕ امیر المومنین۔ امیر المومنین ییٚمِس سٲری مُسلمان وَنان، یہِ چھُ سون خلیٖفہٕ، ژوٗرِم خلیٖفہٕ، ییٚمِس مانان سٲری، یُس اَکہِ طریٖقہٕ تحت مدیٖنہٕ کیو خواصو خلیٖفہ سومنہِ پتہٕ خلیٖفہٕ کوٚر تعیٖن۔ یہِ خلیٖفہٕ ما چھُنہٕ کانٛہہ نعوذ باللہ کٲفِر۔ خلیٖفہٕ گژھِ آسُن تٔمِس، یُس جانشیٖنِ رسوٗل بنہِ، أمِس منٛز گژھن آسٕنۍ یِم چیٖز۔ مگر یہِ خۄشٕک مُقدسی بنے، تیوٗت بنے، تیوٗت بنے کہِ خلیٖفہٕ خلافت چہِ کُرسی پٮ۪ٹھ بِہِتھ، تَمہِ پتہٕ ووٚن أمِس پننیو رعیتو، یہِ چھُ کٲفِر گوٚمُت۔ یہِ چھُ کٲفِر گوٚمُت۔ اصلاً یُس تُہۍ اَتنَس بیٚہنٲیوُن، یہِ چھُنہ تۄہہِ مانُن، یہِ چھُ سانہِ کھۄتہٕ ژوٚر زانان۔ یہِ چھُنہ تۄہہِ مانُن، ییٚمہِ ساتہٕ تۄہہِ خلافت کٲنٛسہِ حوالہٕ کٔروٕ، یہِ أمِس دِژوٕ تۄہہِ تیٚلہِ خلافت، دیٖن چھُ أمِس سانہِ کھۄتہٕ زیادٕ پتہ، دیٖنَس پٮ۪ٹھ چھُ أمِس سانہِ کھۄتہٕ زیادٕ تسلط۔ اگر یہِ کانٛہہ فٲصلہٕ نِوان چھُ، یہِ آسہِ مُطابق با دیٖن، مےٚ آسہِ نہٕ توٚرمُت فِکرِ۔ بہٕ کَرٕ یُتُے یوت، بیٚیہِ آسہِ نہٕ۔ نہ، نہ کہِ چون فٲصلہٕ چھُ غلط، یُتُے یوت نہٕ کینٛہہ، بلکہِ ژٕ درٛاکھ دیٖنہٕ منٛزٕ نٮ۪بر۔ امیر المومنین کوٚرُکھ شہیٖد ییٚتھۍ مسجدِ خۄدایَس منٛز، خانہ خۄدایَس منٛز، قربتاً الی اللہ کٔرِتھ۔ یہِ چھُ سُے علم، یہِ چھُ سُے دیٖن یَتھ نہٕ تفکر چھُ کِہیٖنۍ۔ یَتھ منٛز خانہ کعبس منٛز یِیہِ قسم کرنہٕ، خانہ کعبس منٛز یِیہِ وعدٕ کرنہٕ، اُمتٕکۍ بدتریٖن، نعوذ باللہ، بدتریٖن نفر کرون أسۍ قتل۔ بدتریٖن نفر کرون قتل۔ کُس؟ ییٚمِس پیغمبر وَنان، میون نفس چھُ علی، میانہِ پتہٕ رُتبہٕ ییٚمِس چھُ، سُہ چھُ علی۔ تہٕ ییٚمہِ سٕنٛدِ ذٔریعہٕ لُکھ دیٖن زانان چھِ۔ نفر ووت اوٚت پٮ۪ٹھ خانہ کعبس منٛز، ییٚتنس مرکز چھُ اسلامُک، قسم کوٚرُن خانہ کعبٕچ غلاف رٔٹِتھ، قربتاً الی اللہ أنِن شمشیر، قربتاً الی اللہ دیُتُن تتھ زہر، قربتاً الی اللہ نماز پرِتھ درٛاو شہیٖد کرنہِ امیر المومنین۔ یہِ چھِ تِمے یِم ہلکٲرۍ ہوٗن دیٖنی لبادٕ لٲگِتھ۔ قۄربان گوٚو یی۔ پتہٕ مسجدِ منٛز قۄربان گٔژھِتھ ییٖژاہ چھکھ ذہن بدلٲومٕژ کہِ أکۍ طرفن ووٚن مُسلمانو، دوٚپکھ، خوب، علی مورُکھ، مگر یہِ توٚر نہٕ اَسہِ فِکرِ مسجدِ منٛز کِتھ کٔنۍ مور۔ دوٚپکھ، کیٛازِ؟ تۄہہِ چھُو، سُہ اوس آسان نٮ۪ماز تہِ پران، کٲفِر کتہِ چھِ نٮ۪ماز پران؟ کٲفِر کتہِ چھِ نٮ۪ماز پران؟ أتھۍ ٲس ودان جناب فاطمہ زہرا، تۄہہِ تریو نہٕ پتہٕ فِکرِ یتھ کیٛاہ گژھِ۔ یعنی علی دیانٲوُن ژھٹھ، دُنیاہَس منٛز تہِ دیانووُن ژھٹھ۔ زندگی تہِ دِژوس تِژھ، راتَس اوس آسان وَدان پیغمبرنہِ قبرِ پٮ۪ٹھ، یا رسول اللہ، چھُکھ وٕچھان اُمت کیو کیٛاہ کوٚروُ؟ تہٕ پَتہٕ ییٚلہِ ییٚمۍ دُنیا تہِ کوٚڑوُن، مسجدِ کوفَس منٛز دیانووُن ژھٹھ، دیانووُن۔ علی مرتضیٰ۔ اتھ ما مون ما کٲنٛسے؟ نہ مون اہلِ بیتنٕے ہُنٛد کٲنٛسے، نہ مون یہِ علمٕے کٲنٛسے۔ یہِ روٗد دۄہ کھۄتہٕ دۄہ بد سے بدتر گژھان۔ خۄدا رٔچھِن بہ پاسہِ اہلِ بیت، خۄدا رٔچھِن بہ پاسہِ۔ یہِ ذہن گژھِ نہٕ کُنہِ جایہِ، یعنی ییٚتنَس کٲنٛسہِ ترِ فِکرِ کہِ بس بہٕ چھُس وۄنۍ ساروی کھۄتہٕ فہیٖم۔ یِمو تہِ اہلِ بیت شہیٖد کٔرۍ، از فاطمہ زہرا سلام اللہ علیہا تا امام حسن عسکری، کٕہٕنۍ تہِ چھُنہٕ تِمو منٛز سُہ یُس وَنہِ، مےٚ ٲس نہٕ پتہ مےٚ کُس مور۔ کٕہٕنۍ چھُنہٕ تِمو منٛز۔ یہِ چھُ زیادَے گِلہٕ۔ ییٚلہِ جناب زہرا چھُ یِوان امیر المومنین برونٛٹھ کنہِ، حالتس منٛز، سُہ غمگیٖن بُتھ ہٮ۪تھ۔ پتہٕ چھِ جناب زہرا نظر کران، بس یا علی، واریاہ چھِ غم دِلس منٛز۔ ہو، امیر المومنین چھُ بیٚہوان جناب زہراہس نِش، پتہٕ چھُ پنٕنۍ دٲدۍ ونان۔ جناب زہرا چھِ گاہے ودان، گاہے چھِ أمِس تسلی دِوان۔ یہِ چھُ آرام لبان۔ گاہے چھَس ونان، یا علی، بوٗزُم، وۄنۍ چھُے نہٕ سلام تہِ کران کِہیٖنۍ۔ امیر المومنین، وۄنۍ چھُے نہٕ سلام تہِ کران کِہیٖنۍ۔ امیر المومنین چھُ جناب زہراہس، یا زہرا، وۄنۍ چھِنہٕ کتھ تہِ کران۔ وۄنۍ اگر یورٕ سلام کرو، جوابٕے چھُنہٕ دِوان وۄنۍ کانٛہہ۔ تُہۍ تٔرِو، کوٚت چھُ اُمتِ مسلمہ وٲژمٕژ کہِ آداب تہِ چھُنہٕ وۄنۍ سیوٚد کِہیٖنۍ۔ یا علی، ییٚلہِ بہٕ مَرٕ، وۄنۍ کیٛاہ کَرَکھ ژٕ؟ کیٛازِ یہِ چھُ سخت تریٖن، پننٮ۪نٕے منٛز چھُ، وۄپرَن منٛز چھُنہٕ کٲنٛسہِ۔ یِم چھِ تِم، یِم بدرس منٛز امیر المومنینس سۭتۍ ٲسۍ، یِمو خندق لوٚڑ، یِمو تمام چیٖز امیر المومنین۔ یا علی، وۄنۍ اگر یہِ غم چھُکھ نیٚبرٕ وٕچھان، پتہٕ چھُکھ یِوان یور، چھے زہرا بوزان، وۄنۍ ییٚلہِ بہٕ نیرے ییٚتہِ، ژٕ کٔمِس وَنَکھ؟ امیر المومنین ودان، دپان، یا زہرا، یہِ چھُم بوٚڑ غم، یہِ چھُم بوٚڑ غم۔ یتھ دیٖنس لُکن تانۍ واتناونس لۄکچارٕ پٮ۪ٹھٕ جوٲنی قۄربان کٔر امیر المومنینن۔ آز چھِ تِمے لُکھ ونان امیر المومنینس کہِ ژےٚ توٚگُے نہٕ دیٖن پکناوُن کِہیٖنۍ۔ یِم خاندان قۄربان کوٚر، یِمو مجلسو سۭتۍ، یِمو ذِکرو سۭتۍ، سون بوٚڑ مقصد چھُ سُہ اکھ دیٖن برونٛٹھ کنہِ ترٛاوُن یتھ پٮ۪ٹھ قۄربان گٔے اہلِ بیت۔ تِمن چھِ اَسہِ نِش یہِ انتظار کہِ یِم سٲنۍ یِم شیعہ یِم پانس ونان چھِ، یِم بناون پننہِ بستی تِژھ کہِ أسۍ کرو فخر۔ امام زمان ما چھُ کُنہِ جایہِ ژوٗرِ؟ امام زمان آسہِ یپٲرۍ تہِ یِوان۔ سُہ چھُنہٕ کُنہِ جایہِ اکھ کُنہِ، اَسہِ چھُنہٕ کانٛہہ رِوایت ونان سُہ چھُ کُنہِ جایہِ الگ کُنہِ جایہِ علاقس منٛز۔ نہ، ییٚتہِ ییٚتہِ تٔمۍ سٕنٛدۍ شیعہ آسن، ییٚتہِ ییٚتہِ تٔمۍ سٕنٛدۍ دوستدار آسن، ییٚتنَس تٔمۍ سٕنٛدِ خاندانٕکۍ ودن وٲلۍ آسن، امام زمان آسہِ تور یِوان۔ وۄنۍ چھُ وٕچھُن، ییٚلہِ سانہِ بستی کِنۍ گُزرِ، خۄش گژھِ ہا کِنہٕ سرِ مُبارک تھاوِ پتھ کُن، دَپہِ، یِمو تہِ زولُم جگر۔ یِتھ کٔنۍ رٮ۪وایتن منٛز چھُ، شبِ جمعہ چھُ واتان سٲنۍ نامہ اعمال سٲنِس اِمامس نِش، پتہٕ چھُ آسان زار زار ودان۔ آسہِ سٲنۍ اعمال وٕچھان، دٮ۪د میانہِ پھٕٹرووُکھ پہلو، تۄہہِ توٚروٕ نہ وُنہِ تہِ فِکرِ؟ مےٚ سٲری آبا و اجداد کٔرِکھ شہیٖد، تۄہہِ توٚروٕ نہ وُنہِ فِکرِ؟ یِتھ کٔنۍ امام صادق فرمان، سانہِ خٲطرٕ بٔنِو زیٖنت۔ یِم وۄنۍ یِم مجلس چھِ کران، خۄدا تھٲیِن یِم سانہِ یِم عزادٲری قبوٗل۔ أسۍ چھِ اَمے موٗجوٗب کران کہِ اکھ پیغام گوٚژھ اَسہِ واتُن گۄڈٕنیتھ، بیٚیہِ گوٚژھ پتہٕ دُنیاہَس واتُن کہِ اہلِ بیت کیازِ گٔے مظلوٗم، اہلِ بیت کیازِ گٔے مظلوٗم، کُس خطا اوس یِمو کوٚرمُت کہِ تمام مُسلمان گٔے مُتفق اتھ پٮ۪ٹھ کہِ اَسہِ چھِ اہلِ بیتن ہٕنٛدۍ اکھ اکھ فرد ییٚمہِ دُنیا منٛز کڑُن۔ کیازِ گوٚو؟ کیازِ ودنووُکھ جناب زہرا؟ 18 ؤرِش کوٗر۔ یہِ کۄس زندگی چھِ؟ یہِ کۄس زندگی چھِ؟ یوٗتاہ ظُلُم بابس پتہٕ کٔژ تام دۄہ۔ یوٗتاہ۔ پتہٕ یُتُے یوت نہٕ کینٛہہ، پتہٕ گژھُن بابنہِ قبرِ پٮ۪ٹھ، خۄدایا، وۄنۍ سوز زہراہس خٲطرٕ موت۔ یوٗتاہ کیٛاہ؟ خطا کیٛاہ چھُ یِمن؟ یِمو چھا اُمتِ مسلمہس پٮ۪ٹھ کانٛہہ ظُلُم کوٚرمُت؟ جناب زہرا محرابس منٛز اِستاد گژھان، پتہٕ ونان خۄدایس، خۄدایا، یتھ اُمتس کر تمام حاجات روا، لُکن خٲطرٕ منٛگان۔ پتہٕ امام حسن مجتبیٰ، لۄکُٹ بچہِ، گژھان دیدِ ہٕنٛدِ دامنس تل، دیدِ، ژٕ چھکھ سارنٕے خٲطرٕ دُعا کران، اسہِ خٲطرٕ کیازِ چھکھ نہٕ کران؟ جناب زہرا ونان، نہ، گۄڈٕ گوٚو باقین خٲطرٕ۔ یِہوٚے سزا دیُتکھ۔ یِہوٚے۔ جناب زہرا زایہِ شُرۍ، أنِکھ برونٛٹھ کَنہِ، دوٚپنکھ، بابہٕ گژھٮ۪م گۄڈٕ یِمن وٕچھُن۔ ییٚلہِ پیغمبرس کۄچھِ پٮ۪ٹھ ترٲیِکھ، پیغمبر زارٕ زارٕ ودان، یا زہرا، ییٚمِس گژھنَے جگرِ نازنیٖنس 72 پارٕ۔ یا زہرا، ییٚمِس بچس مارنَے کربلہٕ کِس میدانس منٛز۔ خطا کیٛاہ اوس؟ یُتُے یوتاہ کہِ تُہۍ پٔکِو تٔتھۍ دیٖنس پٮ۪ٹھ یُس میٲنۍ بابن ترٛوو، تیُتھُے اوس نا، بیٚیہِ کیٛاہ اوس؟ خۄدا رٔچھِن، خۄدا رٔچھِن۔ ییٚلہِ کٲنٛسہِ یہِ گُمان چھُ گژھان، بہٕ چھُس کیٛاہ تام، سُہ چھُ پتہٕ ذلیل و خوار گژھان۔ اَسہِ شیعن کھۄتہٕ یہِ درد سمجھنہٕ کٕہٕنۍ۔ اَسہِ چھِ وٕنہِ تہِ کنن تِم صدا گژھان۔ اَسہِ چھِ وٕنہِ تِم کنن صدا گژھان۔ جناب زینب کبریٰ ہن کِتھ کٔنۍ وٕچھ یہِ مُصیٖبت۔ کیازِ یہِ چھُ سُہ اکھ اہلِ بیتو منٛزٕ ییٚمۍ سٕنٛز زندگی مُصیٖبتنٕے منٛز یۄس گٔے۔ حقیٖقتاً أمۍ سٕنٛز زندگی کٕہٕنۍ تہِ خوشی چھَنہٕ تَتہِ۔ دُنیاہَس منٛز آیہِ، 5 ؤرِش ٲس، درٛاس بٔڈِ باب۔ بٔڈِ باب اوس وُنہِ تٔتی، تَتھ حُجرَسٕے منٛز۔ وٕچھُن، دُنیا بدلیو، دُنیا بدلیو۔ یہِ بٔڈِ بابُن بدن کِتھ کٔنۍ کمو نفرو، کٔژو تام نفرو سو قبرِ۔ اَمہِ پتہٕ وٕچھِن دٮ۪د، ییٚلہِ پکان ٲس، پہلوَس ٲسٕس تھپھ آسان کٔرِتھ۔ یِمے مُصیٖبت وٕچھ نا، یِمے مُصیٖبت وٕچھ۔ یعنی بہٕ وَنہٕ، ییٚمۍ سٲری کُنی زٔنی وٕچھ، سۄ چھِ جناب زینب کبریٰ، یِموٕے اہلِ بیتو منٛز۔ یہِ آسہِ یِمن مقبرن پٮ۪ٹھ گژھان، خدایا، یِم چھِنہ تِمے شہیٖد، یِم چھِنہ تِمے سٲنۍ۔ اَسہِ کُس خطا اوس کوٚرمُت کہِ اَسہِ آیہِ سٲری مُسلمان مارنہِ؟ دٮ۪د یۄس 18 ؤرِش ٲس، سۄ ٲس آسہٕ ہٮ۪تھ پکان۔ تٔمِس ٲسۍ دَپان، زَن چھِ بُڈٕ زنانہ پکان۔ سۄ ٲس نہٕ زیادٕ وٲنٛسہِ، تٔمِس ٲس نہٕ زیادٕ وٲنٛس۔ ییٚلہِ زیادٕ شدت ٲسٕس، کلس ٲسٕس رُمال آسان گٔنٛڈِتھ، گاہے ٲس دٔچھِنۍ آسان پھیران، گاہے ٲس کھووُر آسان۔ یہِ سٲرٕے ٲس یہِ جناب زینب وٕچھان، یہِ سٲرٕے ٲس جناب زینب وٕچھان۔ خدایا قسم چھُ أمۍ سٕے جناب زینب سُنٛد۔ اَسہِ سارنٕے کٔرزِ زیارت تہٕ شفاعت جناب زینب نصیٖب۔ یہِ چھِ رٲوی اَمہِ سارنٕے ظُلمٕچ۔ یہِ ہیٚکہِ پگاہ روزِ محشر خدایس برونٛٹھ کنہِ ؤنِتھ، خدایا، بہٕ چھَس چٲنۍ کنیٖز، بہٕ وَنے اَکہِ اَکہِ اَسہِ سۭتۍ کیٛاہ آو پیش۔ وُنہِ ٲس بٔڈِ بابٕنۍ قبر، تَمِچ میٚژ ٲس وُنہِ أدرٕے، اَسہِ درٛایہِ دٮ۪د ییٚمہِ دُنیا۔ یِمو مُسلمانو، یِم سٲرسٕے دُنیاہَس پھٲلیمٕتۍ ٲسۍ، مگر روتلہِ پیٚیہِ مےٚ موج تُلٕنۍ۔ کٔژ تام نفر درٛایِس تشییع جنازس۔ موج میٲنۍ ٲس تیٖژاہ غمگیٖن گٔمٕژ، دوٚپُن، علی، میٲنۍ قبرِ ہُنٛد نِشان تھٲیزٮ۪ن۔ خدایا، ییٚلہِ أسۍ گژھان ٲسۍ، چھِنا وَنان، دَپان، ییٚلہِ مَران چھُ کانٛہہ، تٔمِس چھُ دۄکھ مۄکلان۔ خۄدا بہتر زانان، خۄدا بہتر زانان۔ بابا، أسۍ گژھو دٮ۪دِ قبرِ پٮ۪ٹھ، لول چھُ آمُت۔ علی مرتضیٰ وَنان، نہ کوٗرۍ، ییٚلہِ وۄنۍ لُکھ شۄنٛگن، تَمہِ پَتہٕ کَڑو تۄہہِ قبرِ پٮ۪ٹھ۔ کیٛازِ دٮ۪دِ چھُو ؤنمٕژ، میٲنۍ قبر ہٲوزیو نہٕ کٕہٕنۍ۔ یہِ چھُ سۄ فرد، یہِ چھُ سۄ فرد، ییٚمۍ سٲری ظُلُم وٕچھ، ییٚمۍ سٲری ظُلُم وٕچھ، ییٚمۍ یِم اکھ أکۍ سٕنٛدۍ ظُلُم بیٚیِس ؤنۍ۔ اما پانس کم ظُلُم پیٚیِس، خۄدا زانہِ، خۄدا زانہِ۔ جناب زہرا آیہِ بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ، قصیٖدٕ پوٚرُن۔ تٔتھۍ منٛز ووٚننس، بابا، مےٚ پیٚیہِ تیٖتۍ مُصیٖبت، مےٚ وٕچھ تیٖتۍ مُصیٖبت، ژےٚ پتہٕ اگر دۄہس پٮ۪ن، تتھ ہا گژھِ راتھ۔ یہِ ووٚن جناب فاطمہ زہرا سلام اللہ علیہا۔ مےٚ چھَنہٕ پتہ جناب زینبن ییٚلہِ سۄ گژھان آسہِ اتھ قبرِ پٮ۪ٹھ، سۄ کیٛاہ آسہِ ہا دٮ۪دِ ونان؟ دٮ۪دۍ، مےٚ پیٚیہِ تیٖتۍ مُصیٖبت، مگر بہٕ کیٛاہ وَنہٕ؟ خاص طور، خاص پٲٹھۍ ییٚلہِ کربلا پٮ۪ٹھ واپس آسہِ آمٕژ، سۄ دۄکھٕ لد، چھۄکہٕ لد، ییٚلہِ قٲفلہٕ کربلا ترٲیِتھ مدیٖنہٕ وٲژمٕژ آسہِ، تسلی چھُنہ لبان۔ اکھ انسان چھُ تسلی لبان ییٚلہِ پننٮ۪ن سۭتۍ میلان چھُ۔ ییٚمِس سفرس منٛز مُصیٖبت آسن آمٕتۍ، پتہٕ یی تٔمِس مول برونٛٹھ کنہِ، موج برونٛٹھ کنہِ، کانٛہہ رشتہٕ دار، سُہ چھُ تٔمِس نالہٕ موٚت کران، پتہٕ آسان ودان، دپان چھُس، مےٚ آو یتھ سفرس منٛز یہِ مُشکل پیش، یہِ مُشکل پیش۔ جناب زینب ییٚلہِ آیہِ، یہِ کوٚت گژھِ؟ اتھ گرس ما چھُ روٗدمُت کٕہٕنۍ، ییٚمِس ونہِ مےٚ آیہِ یِم مُصیٖبت پیش؟ یِم چھِ، تِم چھِ سۭتی۔ دپان، زینب کوٚت گژھکھ؟ دوٚپنکھ، مےٚ کُس چھُ؟ بہٕ گژھٕ بٔڈِ بابنہِ قبرِ پٮ۪ٹھ، بہٕ گژھٕ بٔڈِ بابنہِ قبرِ پٮ۪ٹھ۔ کیٛاہ وَنس؟ دوٚپس، بٔڈِ بابا، زینب آیہِ کربلا پٮ۪ٹھ۔ بٔڈِ بابا، زینب آیہِ، اما مےٚ پرٛژھزٮ۪ن، مےٚ پرٛژھزٮ۪ن، ژےٚ یورٕ حسینی یوتھن، ژےٚ سۭتۍ عباس اوس، ژےٚ سۭتۍ اکبر اوس۔ بابا، بہٕ وَنے یُتُے، حسین مورہاے سرزمین کربلاس۔ یِم وٮ۪داکھ ژھٔٹِتھ، رٲوی وَنان، دَپان، یِم وٮ۪داکھ ژھٔٹِتھ کوٚرُن بُتھ دٮ۪دِ ہٕنٛزِ قبرِ کُن۔ سۄ ٲسٕس پانَس پَتہ سۄ کَتہِ چھِ، یا گٔے تَتھ قبرِ پٮ۪ٹھ۔ تتنس بیٖٹھ، دوٚپنس، "بیٚیہِ پرزٕناوان چھکھٕ؟ بہٕ چھس کوٗر چٲنۍ زینب۔ اما یِمے کینٛہہ دۄہ گٔے، بہٕ بٕڈییس وۄنۍ، بہٕ چھۄتییس وۄنۍ۔ دٮ۪دۍ، ژےٚ ما وُچھُتھ شامِ غریبا؟ دٮ۪دۍ، ژےٚ ما وُچھُتھ روزِ عاشورا؟ دٮ۪دۍ، ژےٚ ما وُچھُتھ کِتھ کٔنۍ اوٚن 18 وُہر جوان سانیو بنی ہاشمو؟ دٮ۪دۍ، ژےٚ ما وُچھُتھ عباسس کِتھ کٔنۍ کٔرِکھ گُلۍ جُدا؟ دٮ۪دۍ، ژےٚ ما وُچھُتھ کِتھ کٔنۍ اوس مظلوٗم کربلاہس منٛز امام حسین؟" شاید آسٮ۪س امہِ قبرِ منٛز آواز آمٕژ، "کوٗرۍ، مےٚ وَن، بہٕ کتہِ ٲسٕس نہٕ؟ بہٕ کتھ جایہِ ٲسٕس نہٕ؟ ژےٚ گوٚے مُشکِل۔" شاید آسٮ۪س جناب زینبن ووٚنمُت، ییٚلے کٲنٛسہِ کانٛہہ مران، تٔمِس چھِ پتہٕ أنٛدۍ پٔکۍ روزان کانٛہہ تسلی دِوان، اما کورِ چانہِ پیوٚو شامِ غریبا، کانٛہہ اوسُم نہٕ، مےٚ نے اوس نہٕ کانٛہہ۔ بایو ٲس لر ترٲومٕژ سرزمیٖنِ کربلاہس پٮ۪ٹھ، خیمہٕ گاہس اوس ہم لوٗٹھ کوٚرمُت۔ شاید آسٮ۪س اتنس فاطمہ زہران آواز دِژمٕژ، "کوٗرۍ، قتل گاہ کُن دِژٕتھ نا نظر؟ بہٕ ٲسٕس نا تٔتھۍ بدنس پٮ۪ٹھ لیلہٕ کران؟ میانہِ حسینہٕ مرنٕچ تریش دِژے نا؟ میانہِ حسینہٕ دٮ۪دِ ہٕنٛز پاس رٔچھے نا؟ میانہِ حسین، بہٕ آیسے مُلاقاتس، اما ییٚتہِ چھی پارٕ پارٕ بدن، سر چھی نہٕ کِہیٖنۍ۔" جنت ماتم سراے گٔے موج۔ ہیلو۔ قسم چھُ أمۍ سٕے امام حسین پارٕ پارٕ گٔمٕتۍ بننُک۔ خدایا، اَسہِ تھاو جناب آغا صٲبُن سایہِ موٗجوٗب۔ شاید ما آسہِ ووٚنمُت امام حسین علیہ السلام، میٲنۍ دِل، ژٕ کوٚت آیکھ یور؟ ژےٚ چھُے پَلو عبارت پھٕٹرٲیِتھ۔ اَے محل توٗرۍ، اما کیٛاہ چھُ فاطمہ زہرا ووٚنمُت؟ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد علیہم السلام، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، یِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ خداوندا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزی دٲری تھاو قبول، اسہِ کر با تعزی داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق ابا عبداللہ الحسین اسلام و مسلمانن کر نصرت و فتح عطا۔ خداوندا، بحق سید الشہداء فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا اسلام و مسلمانن دشمن کرُکھ نیست نابود۔ خداوندا، بحق شکستہ پہلوی فاطمہ زہرا سلام اللہ علیہا اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ بار الہا، بحق شہدائے کربلا و سید الشہداء علیہ الصلوۃ والسلام، شہدائے مقاومت و سید الشہدائے مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پر نور۔